دلیل کیٛاہ چھےٚ؟ وۄنۍ اگر تۄہہِ پٔزۍ پٲٹھۍ اَتھ منٛز سُہ نہ سُہ ڈیفتھ کَرٕنۍ چھِ تہٕ اَتھ نالیج تِتھ کٔنۍ گین چھِ تیٚلہِ گوٚو تفسیٖرَن وفسیٖرَن کُن گژھُن. اگر تُہۍ میٛٲنۍ کَتھ سَمجھِنۍ چھو, اگر تۄہہِ عربی تَگان چھُو تُہۍ ہیٚکِو آرام سان عربی پٲٹھۍ سَمجھِتھ, اگر نہٕ عربی تَگان چھُ یۄس تۄہہِ زبان چھو تَتھ منٛز کَران اَتھ ترجم, تُہۍ ہیٚکِو یہِ بَڑٕ آرام سان سَمجِتھ. تا حدی, بہٕ وَنہٕ نہٕ سورُے کینٛہہ, تا حدی ہیٚکِو تُہۍ سَمجِتھ. یِم چھِ تِم, کیٛازِ چھُسو بہٕ تۄہہِ وَنان یِمَن سۭتۍ مہٕ کٔرِو, کیٛازِ یِمو چھُ کوٚڑمُت تُہُنٛد رسوٗل تہٕ تُہۍ پنٛنہِ اَمہِ شہرٕ منٛزٕ, کیٛازِکہِ تۄہہِ چھُو اوٚنمُت ایٖمان خۄدایَس پٮ۪ٹھ. یہِ آیہِ پٔرۍزیو تُہۍ. غرض کیٛاہ چھُ میون؟ سُہ چھُ یہِ کہِ یہِ عدو, یہِ دُشمنِ خۄدا, یہِ کُس چھُ, یہِ کُس چھُ, یہِ کِتھ کٔنۍ تَرِ اَسہِ فِکرِ پرٛٮ۪تھ زمانَس منٛز کُس چھُ. تہٕ یُس تفسیٖر اَتھ سید الشہداء علیہ الصلوۃ والسلام عملی تفسیٖر کَران چھُ, شاید ہٕے تِژھ تفسیٖرہ کانٛہہ کَرِ بِلکُل اَصٕل پٲٹھۍ. اِمام حُسین چھُ أتھۍ آیہِ ہِنٛدِس تناظُرَس منٛز اَکھ تحریٖک تُلان تہٕ اَتھ آیہِ چھُ عملی تفسیٖر کَران کہِ بہٕ نہ سا ہٮ۪کہٕ نہٕ سرپرستی خۄداے سٕنٛدِس دُشمن سٕنٛز قبوٗل کٔرِتھ کِہیٖنۍ. یہِ دُشمن کیٛاہ چھُ؟ یہِ چھُنہٕ ظٲہِرن اِنکار کَران کینٛہہ, یہِ چھُنہٕ خۄدایَس اِنکار کَران کینٛہہ, یہِ چھُنہٕ وَنان کہِ نَسا ظٲہِرن, یہِ چھُنہٕ یہِ وَنان کہِ خۄدا چھُیی نہٕ, یہِ چھُنہٕ یہِ وَنان کہِ دیٖن چھُیی نہٕ, یہِ چھُنہٕ وَنان کہِ پیغمبر چھُیی نہٕ. گرچہِ کہِ بعضی جایَن ییٚمہِ ساتہٕ پَتہٕ یہِ دُشمن ننٛگہٕ چھُ گژھان, پَتہٕ چھُ یہِ اَصلِیت پَنٕنۍ برونٛٹھ کُن ترٛاوان. اِمام حُسین علیہ الصلوۃ والسلام چھُ اَسہِ بِلکُل شفاف الفاظن منٛز یہِ تاران فِکرِ کہِ یہِ دُشمن کۭتِہو رنٛگو منٛز چھُ اَسہِ برونٛٹھ کُن یِوان. بعضی چھِ بِچٲرۍ نادان آسان. یُس یہِ آیہِ چھِ یہِ چھِ أکِس صحابی سٕنٛدِس شانہِ نزوٗل چھِ اَتھ اَکھ صحابی. یہِ صحابی کیٛاہ چھُ کَران؟ یہِ چھُ جنٛگہِ بدرَس منٛز تہِ رسول اکرم صلی اللہ علیہ وآلہ وسلمَس سۭتۍ, یہِ چھُ ہجرتَس منٛز چھُ, یہِ چھُ بَڑٕ اَکھ جان اَکھ دوس, جان اَکھ صحابی رسول اکرم صلی اللہ علیہ وآلہ, ناو چھُس حاطب ابنِ ابی بلتا, یہِ چھُس ناو. یہِ کیٛاہ چھُ کَران؟ یہِ آیہِ کیٛازِ چھِ أمِس وَسان کہِ تُہۍ مہ سا کٔرِو میٛانٮ۪ن تہٕ پنٛنٮ۪ن دُشمَنَن مہ بَنٲیِو پَنُن دوس مخفیانہٕ, مہ کٔرِو تِمَن کُن دوستی ہُنٛد پیغام. ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم آمادگی چھِ کَران کہِ اَسہِ ہَسا چھُ فتح مکہ کَرُن, اَسہِ چھُ مکہ کَرُن فتح, یہِ أمِس چھِ پَنٕنۍ گَرِکۍ آسان مکَس منٛز روٗدۍمٕتۍ. ییٚمہِ ساتہٕ أمۍ ہِجرت کٔرمٕژ چھِ, أمِس چھِ پَنٕنۍ گَرِکۍ آسان مکَس منٛز روٗدۍمٕتۍ. اورٕ چھِ یِوان اَکھ زَنانہ اَکھ در خدمتِ رسول اکرم صلی اللہ علیہ وآلہ وسلم, سۄ چھِ پیغمبرَس مَدَد منٛگان, مےٚ دِ کینٛہہ پونٛسہٕ, مےٚ دِ سوٲرۍ, بیٚیہِ دِم کینٛہہ پَلو. پیغمبر چھُس فرماوان کہِ ژٕ چھُکھٕ مُسلمان بَنیمٕژ؟ یہِ چھِ دَپان نہ, بہٕ چھَس نہٕ مُسلمان بَنیمٕژ. دوٚپمَس چھِ تیٚلہِ کیٛاہ ضوٚرَتھ پیٚیے ژےٚ یور یِنہِ؟ دوٚپمَس خوب بِلاخرے تُہۍ چھُو, أسۍ چھِ پانہٕ ؤنۍ اَکھ قبیٖلہٕ, أکِس جایہِ چھِ روٗدۍمٕتۍ, اَکھ لِحاظ دٲری چھِ پَتھ کُن, تہٕ مےٚ آیہِ غۄربت, مےٚ دوٚپ بہتر چھُ بہٕ کٔمِس منٛگہٕ, بہٕ یِمَے ژے کُن. چھِ یِوان مکہٕ پٮ۪ٹھٕ مدیٖنہٕ. پیغمبر چھِ أمِس کینٛہہ سوال کَران, ہُہ تِم کہِ تفسیٖری چھِ آسان گٮ۪وَن واجِنۍ, دَپان چھِس تِم کَتہِ گٔے تِم جوان یِہٕنٛدِ خٲطرٕ ژٕ گٮ۪وان ٲسٕکھ تہٕ تِم ٲسۍ یہِ دِوان پونٛسہٕ. یہِ چھَس عرض کَران کہِ بدرٕ پَتہٕ ییٚلہِ جنٛگہِ بدر گوٚو, تَمہِ پَتہٕ روٗز نہٕ مکَس منٛز سۄ حالت کینٛہہ کہِ مےٚ بوزَن پَتہٕ میون گٮ۪وُن بوزَن, اَکھ اَثر پیوٚو خطرناک, تہٕ مےٚ یُس ییٚمہِ سۭتۍ مےٚ کَمٲے ٲس مےٚ چھَنہٕ سۄ وۄنۍ ٹھیٖک پٲٹھۍ گژھان کِہیٖنۍ. تہٕ وۄنۍ آیَس بہٕ تۄہہِ نِش تہٕ اُمید چھَم کہِ تُہۍ کٔرِو مےٚ مَدَد. رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ پنٛنٮ۪ن صحابَن یا بعضی تعبیٖر بنی عبدالمطلبن وَنان کہِ ییٚمِس دِیِو ییٚمِس یہِ ضوٚرَتھ چھُ, أمِس چھِ یہِ دِوان, یہِ چھِ نیران. وَتہِ چھُ أمِس سَمکھان یِہوٚے حاطب, دَپان چھُس مےٚ چھِ لۄکٕٹ چِٹھۍ اَکھ, نامہٕ اَکھ, یہِ نہٕ ژٕ
میانٮ۪ن گَرِکٮ۪ن یِم مَکَس منٛز چھِ، یا مَکَن سردارَن. جبرائیل امیٖن علیہ السلام چھُ یِوان خدمتِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، عرض چھُس کَران یا رسول اللہ تُہٕنٛدیو صحابیو منٛز چھُ اَکھ نفرا ییٚمۍ تُہٕنٛدٮ۪ن دُشمَنَن تُہٕنٛدِ اَمہِ یۄس یہِ آمادگی چھِ، تۄہہِ یُس مَکہٕ گژھُن چھُ، اَمِچہِ سٹرٛیٹجی منٛز کینٛہہ چیٖز اَتھ ژھُن أمۍ فاش کٔرِتھ. پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ امیٖر المومنین علیہ الصلوۃ والسلام، طلحہ، زُبیر، بعضی رٮ۪وایت اَتھ منٛز چھِ مُختلِف، یِمَن دَپان تُہۍ گٔژھِو فَلٲنۍ جایہِ وٲتِو، یہِ زَنان رٔٹِوُن، أمِس دٔپِو ژےٚ کیٛاہ اَتھَس منٛز چھُ، حالا یہِ چھِ اَکھ زیوٗٹھ، مےٚ چھُنہٕ اَتھ سۭتۍ کینٛہہ، یہِ چھِ وۄنۍ سُہ دِوان. پَتہٕ چھِ أمِس رَٹان پیغمبر أمِس ہاتِبَس، دَپان چھُس ہاتِب ژےٚ کیٛازِ کوٚرُتھ فاش سٲنۍ راز؟ وۄنۍ چھِ یا رسول اللہ بہٕ چھُس نہٕ مُنکِر کینٛہہ، نہ گوس مُشرِق، نہ پھِرُس دیٖنہٕ پٮ۪ٹھ، مگر مجبوٗری اَکھ پیٚیَم یہِ کہِ یِم تہِ ییٚتہِ چھِ یِمَن چھُ کانٛہہ مُشرِقو منٛزٕ، اگر پَگاہ ژٕ حملہٕ کَرَکھ یِہِنٛدٮ۪ن گَرِکٮ۪ن چھُ کانٛہہ یُس تِمَن حِمایت کَرِ، مےٚ چھُنہٕ کٕہٕنۍ. لِذا دوٚپ مےٚ بہٕ تہِ کَرٕ پنٛنٮ۪ن گَرِکٮ۪ن ہِنٛز کُنہِ پٲٹھۍ رٲچھ. پیغمبرَن بخش تٔمِس، ترٛٲوُن یہِ، حتا کہِ باسیو ووٚن أمِس تُلو گَردَن، یہِ چھُ مُنافِق. پیغمبر ووٚن نہ، یہِ چھُ بدرَس منٛز آمُت، غلطی چھَس گٔمٕژ عیالہٕ کہِ یہِ آیہِ ؤژھ أمۍسٕے پٮ۪ٹھ. کہِ کُنہِ تہِ حالتَس منٛز مہٕ کٔرِو تُہۍ دُشمَنَن سۭتۍ، یعنی پَنٕنۍ یِم راز مہٕ کٔرِو دُشمَنَن پٮ۪ٹھ فاش. ییٚلہِ تُہۍ درحالہِ جنٛگ ٲسِو، تُہۍ مہٕ کٔرِو دُشمَنَن سۭتۍ دوستی ہُنٛد پیغام مہٕ دِیِو، اَمہِ سۭتۍ گٔژھِو تُہۍ کمزور تہٕ دُشمَن لَبہِ تۄہہِ پٮ۪ٹھٕ غلبہٕ. خوب، اِمام حُسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پنٛنِس زمانَس منٛز یِوان چھُ، تِم چھِ یہِ فاش کَران کہِ عدو، بہٕ نہ سا ہٮ۪کہٕ نہٕ خۄداوَنٛدِ مُتعال سٕنٛدِس دُشمَنَس سۭتۍ دوستی کٔرِتھ کینٛہہ، نہ ہٮ۪کہٕ بہٕ تٔمۍ سٕنٛز دوستی قبوٗل کٔرِتھ، نہ ہٮ۪کہٕ بہٕ تٔمۍ سٕنٛز وِلایت قبوٗل کٔرِتھ، نہ ہٮ۪کہٕ بہٕ تَتھ صفَس منٛز روٗزِتھ یَتھ صفَس منٛز سُہ آسہِ. یِتھ کٔنۍ مےٚ عرض کوٚر، ظٲہِرَن چھُنہٕ اِنکار، ییٖتِس کالَس سَرِ سعیٖدُ شُہدا واتان چھُ مدیٖنہِ شام، تَتِنَس چھُ پَتہٕ شعر پَران یزیٖد، توٚتانۍ چھُ یہِ فٲسِق، فٲجِر، قٲتِل، مگر ظٲہِرَن چھُ مُسلمان، تیُتھ مُسلمان کہِ وٕنکٮ۪س تہِ چھُ اَڑٮ۪ن کَنفیوٗجَن بِلاخرَے یہِ کیُتھ مُسلمانا، مُسلمان وَنوسا کِنہٕ مُسلمان منٛز کَڑوون نٮ۪بَر. اَما سعیٖدُ شُہدا کیٛاہ چھُ اَسہِ یہِ دَرس دِوان کہِ اگر تۄہہِ بصیٖرت قۄرانٕچ آسہِ، اگر تُہۍ مکتبے قۄرانَس منٛز پَلیمٕتۍ ٲسِو، تۄہہِ خٲطرٕ چھُنہٕ زیادٕ سخ سَمجھُن دُشمَنِ خۄدا تہٕ تُہُنٛد دُشمَن کُس چھُ. اگر تُہۍ اَمہِ نٮ۪بَر ٲسِو، آ تیٚلہِ چھُ مُشکِل، تیٚلہِ تَریو نہٕ تۄہہِ فِکرِ کِہیٖنۍ. دُشمَنِ خۄدا چھُنہٕ فقط سُہ ییٚمۍ دیٖنَس اَصلَن اِنکار کوٚر، بٔلکہِ دُشمَنِ خۄدا چھُ سُہ تہِ یُس دیٖن پالان، دیٖن مانان چھُ، مگر عملاً تَتھ خِلاف کَران چھُ. یزیٖد چھُ لا الہ الا اللہ پَران، مگر یِم یزیٖد سٕنٛدۍ کار چھِ تِم چھِ فٲیدٕ دِوان تِمَن یِمَن نہٕ یہِ دیٖن قبوٗل چھُے، یا سُہ چھُ تِم کار کَران یِم کار کَران چھِ تِم یِم نہٕ لا الہ الا اللہ پَران چھی. اِمام حُسین علیہ الصلوۃ والسلام چھُ اَتھ وَنان، یہِ ہَسا چھُ دُشمَن خۄداے سُنٛد تہٕ دُشمَن تِمَن ہُنٛد یِمو خۄدایَس پٮ۪ٹھ ایٖمان اوٚن، کیٛازِ چوٗنٛکہِ یہِ نسا چھُنہٕ عملی طٔریٖقَس منٛز تِم کامہِ اَنجام دِوان یِم أمِس قۄرآن تہٕ اِسلام وَنان چھُ. یہِ ہَسا چھُ پانہٕ اَکھ بیٚیِس أکِس وَتہِ پٮ۪ٹھ، أکِس بیٚیِس نہجہِ پٮ۪ٹھ، یۄس نہج اِسلامٕچ چھَنہٕ، وَنو چھِ کہِ زبانہِ پٮ۪ٹھ چھُس لا الہ الا اللہ، تہٕ اَمیُک اعلان تہٕ اَمیُک اِفشا چھُ کَران پانہٕ اِمام حُسین. یزیٖد شارِب الخمر مُعلِنُن بِالفِسق، یہِ چھُ فرماوان سیدُ شُہدا، یعنی بہٕ یُس تۄہہِ وَنان چھُسو یہِ چھُ خۄداے سُنٛد دُشمَن تہٕ مُسلمانَن ہُنٛد دُشمَن، تَتھ منٛز چھِ نوٚم چیٖز، یعنی یہِ کیٛاہ چھُ، یہِ ہَسا چھُ احکامہِ خۄدایَن علنی لَتہٕ مۄنٛڈ کَران، یہِ ہیٚکہِ نہٕ مومِنَن ہُنٛد دوس بٔنِتھ، نہ ہٮ۪کَن مومِن أمِس سٕنٛز سرپرستی قبوٗل کٔرِتھ، تہٕ کینٛہہ نموٗنہٕ چھُ پیش کَران
امام حسین علیہ الصلوۃ والسلام از مدینہ تا کربلا مختلف جاین مختلف نمون ات چھو مدینہ سمن چھو فرماوان شارب الخمر معلن بالفسق قاتل خوب برونٹھ کن چھ پکان تت چھ فرماوان کہ یم ہسا چھ تم یمو طاعت شیطان پانس پیٹھ لازم کرمز چھ طاعت رحمان ترمز چھک یعنی یم چھ بالکل عملی طور اسلام نبر درامت یم ہسا چھ فقط شیطان پرستی کران یہ شیطان ون تہ انجام دیوان یہ خدا ون تہ انجام دیوان کی بی جائے چھس فرماوان یہ چھ حاکم جائر اس حلال خدا حرام کران چھ حرام خدا حلال کران چھ تو اگر کلام سید الشہداء علیہ الصلاۃ والسلام پرو یا اتھ کن ونو ٹیکنیکلی نا مثلاً اگر تو یزید شناسی کرو از نگاہ سید الشہداء اس کتاب چھ ونکس اردو پٹھ تہ بازرس مز کلمات امام حسین علیہ الصلاۃ والسلام مدینہ سے کربلا تک تت مز چھ اکھ بہترین جامع تجزیہ کرت شخصیت یزیدس از زبان امام حسین علیہ الصلوۃ والسلام امام حسین اگر اس ونو خوب ون کیا گیو اگر ون تہی جنابو قبول کریو کم سے کم زو تہ بچا یہ گو تہ گھا نا کہین یہ تہند شہادت تہ گھا نا کہین یہ مصیبت کربلا تہ یہ ہن کہین یم اہل بیت یہ ہن اسیر تہ کرن کہین خوب ظاہرن اس یہ ٹھیک یل تہ یہ آیہ برونٹھ کن پکو ات مز چھ یہ تہ خداوند متعال فرماوان کہ یم چھ تم یعنی یم دشمن چھ تم یم دہ تہ یم یمن تہ تہ پیٹھ تسلط گژھہ یم ننو تہ دینی کڑت یہنز دشمنی چھ ات پیٹھ کہ تہ چھو دیندار یمن ہنز چھنہ دشمنی تہ چھو مثلاً فلانی جائے بسان تہ چھو ییژہ دولت تہ چھو ییژہ حکومت نہ یمن چھ تہ تہ سی دشمنی فقط کت پیٹھ دینس پیٹھ یتھے یم تہ پیٹھ تسلط لبنو یم کیا کرن یم ننو تہ دین بیہ یہ تمن پلہ تہ کرنو تہ یعنی یزید اگر یلہ تراون امام حسین علیہ الصلاۃ والسلام اگر نہ یزیدس مقابلس مز یہ یزیدس چھ مدان یل یزید سنز حکومت یل قائم گژھہ یزیدیت یل عروجس پیٹھ نیرہ ظاہرن آسن ساری مسلمان مگر حقیقتن آسن مسلمان کہین یمچ زٕ ترٛےٚ جھلکہ آسہِ أتھۍ زمانس مز اتھہِ یوان ونہِ چھنہٕ پنٛداہ دۄہ تہِ گٔمٕتۍ یزیدس خلیفہٕ بنیمتس تِم جھلکہٕ چھِ اسہِ أتھۍ یوان تہٕ امام حسین علیہ الصلوۃ والسلام چھُ واریاہ دوٗر سونچان کہِ اگر یہِ یلہٕ ترٛاوون أمِس مُزاحمت کٔرِو نہٕ تُہۍ أمِس خِلاف مُقاومت کٔرِو نہٕ تُہۍ أمِس خِلاف اعتراض کٔرِو نہٕ تُہۍ نٔتیٖجن گژھِ أمِس میلہِ فیٖلڈٕ یلہٕ اَمیُک نۄقصان کیٛاہ گژھیو تُہُنٛد دیٖن نِیہِ آرام سان تۄہہِ کَریو نہٕ یہِ قتل یِتھ کٔنۍ کہِ تُہٕنٛز گردن تُلہِ نہ تۄہہِ کَرِ قتلہِ عام تۄہہِ کَرِ کہِ تُہٕنٛز فِکِر ژھٕنی ختم کٔرِتھ پتہٕ آسن لُکھ تیٖتیٛاہ نٮ۪مازٕ پَران تیٖتیٛاہ روزٕ دَران تیٖتیٛاہ حج کَران مگر یُس غریٖب آسہِ سُہ آسہِ اِسلام مُسلمان آسن نہٕ کُنی تُہۍ اگر غور کٔرِو یِمن کلماتن پٮ۪ٹھ تہٕ یورٕ قۄران تُلِو سۭتۍ سۭتۍ تُہۍ وٕچھو کہِ یہِ کربلٕکۍ پیغام یِم کربلٕکۍ درس یہِ اصلن عملِ سید الشہداء علیہ الصلاۃ والسلام یہِ چھنہ عملی تفسیٖر تِمن آیَن ہِنٛز یِم رسول اکرم صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ تہٕ یۄس یہِ آیندٕ مسلمانن ہُنٛد چھُ یُس تِم بیان کران چھِ کہِ یِم دُشمن میٲنۍ یِمن کیاہ پٕلان چھِ یِمن کیاہ پالسی چھِ یِمن کیاہ سٹریٹجی چھِ تۄہہِ مُتعلِق تہٕ وۄنۍ اگر تۄہہِ یِم دوس بنٲیِو وۄنۍ اگر تُہۍ یِمنٕے سۭتۍ گٔژھِو نٔتیٖجن گژھِ تہِ کہِ ظٲہِرن روٗزِو تُہۍ زِندٕ مگر وقت واتہِ توٚت پٮ۪ٹھ کہِ یِم کرن تۄہہِ ختم اگر یِم تۄہہِ پٮ۪ٹھ مُسلط گٔے یِم روزن تۄہہِ تُہٕنٛدۍ دُشمن تِتھٕے کٔنۍ بیٚیہِ پنٛنیو اَتھو پنٛنہِ عملہِ پنٛنہِ زبانہِ سۭتۍ کَرن یِم تۄہہِ سۭتۍ بٔدی تہٕ یِم چھِ یَژھان ییٖتِس کالَس نہٕ تۄہہِ
تی بناو نوٚو یہِ یِم یَژھان چھِ تیٖتِس کالَس تُلَن نہٕ یِم تۄہہِ نِش اَتھٕ کینٛہہ. لیتا اشیاخی بے بدرٮ۪ن شہیٖدو، اے کاش میٲنۍ اجداد آسان یِم بدرَس منٛز قطرٕ بَتر یِمن کوٚرُکھ، آز وٕچھان تِم اَسہِ کِتھ کٔنۍ ہیوٚت بدل. ییٚمۍ سید الشہدا جناب حمزہ سلام اللہ علیہ ییٚمۍ تَمہِ ساتہٕ مُشرِکن سۭتۍ لوٚڑ، پتہٕ کِتھ کٔنۍ گٔے بنی اُمیہ تٔمۍ سٕنٛدِ قبرِ پٮ۪ٹھ تہٕ لایکھ لتہٕ تتھ قبرِ، دوٚپہس اے حمزہ تھوٚد وۄتھ، وٕچھ یتھ چیٖزس پٮ۪ٹھ ژٕ اسہِ سۭتۍ لڑان اوسُکھ، جنٛگ اوسُکھ کران، آز روٚٹ سۄ اسہِ اتھس کٮ۪تھ، وۄنۍ وٕچھ ژٕ أسۍ کیاہ کرو. یعنی یِتھُے یِم تۄہہِ پٮ۪ٹھ مُسلط گژھن یِم روزن نہٕ پتھ کُن کِہینۍ، یِمن یی نہٕ آر تُہُنٛد کِہینۍ، یِم وٕچھن نہٕ کہِ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم فتح مکہ کوٚر تٔمۍ کِتھ کٔنۍ ترٲیِو تُہۍ یلہٕ، دوٚپُن نیٖرِو تُہۍ چھُو آزاد، گٔژھِو ژٔلِو ییٚتہِ، بہٕ مارن نہٕ تۄہہِ منٛز. مگر یِتھُے یِم تۄہہِ پٮ۪ٹھ مُسلط گژھن یِم کھالن تُہنٛدۍ سرنے زن، یِمن روزِ نہٕ کِہینۍ، کیازِ یِمن چھِ اکھ دُشمنی، سۄ چھنہٕ یِمن تۄہہِ سۭتۍ کینٛہہ، سۄ چھِ تتھ تفکُرس سۭتۍ یتھ پٮ۪ٹھ تُہۍ پکان چھُو. اکھ مقالہٕ چھُ، اکھ کِتاب چھِ، سۄ آسیو تۄہہِ نِش تہِ، یُس یہِ وِلایت فاوُنڈیشن چھِ دِلہِ منٛز، تٔمۍ چھِ اکھ کِتاب چھپٲومٕژ انقلابِ حُسینی، تۄہہِ منٛز آسہِ واریاہو آسیو تۄہہِ پٔرمٕژ، تتھ منٛز چھِ آرٹِکل، تِمن مقالن منٛز چھِ واریاہ مقالہٕ علامہ نقن صٲب رضوان اللہ تعالیٰ علیہ، خۄدا کٔرنکھ مغفرت، خۄدا کٔرنکھ مشہوٗر با سید الشہدا، بٔڑ شخصیت، بٔڑ شخصیت، بیٚیہِ روشن فِکر. تِم چھِ تتھ منٛز اکھ، ژٕ دِکھ نہٕ کرنہٕ، مےٚ چھِ پتہ، تِم چھِ تتھ منٛز اکھ آرٹِکل لیکھان اخلاق، شاید مےٚ چھُنہٕ یہِ پوٗرٕ ذہنس منٛز کینٛہہ، اخلاق در مکتبہ سید الشہدا کِنہٕ کیاہ تھان، تتھ منٛز چھِ تِم تزیہ کران واریاہ، اگر کٲنٛسہِ نِش چھو پٔرزوس. پتہٕ چھِ تِم مکتبہ اخلاق ونان، پتہٕ چھِ تِم تتھ تزیہ کران، پتہٕ چھِ دُنیاہس منٛز ونان اخلاق چھا نسبتی کِنہٕ یہِ چھُ کُنُے، پتہٕ چھِ أکِس نٔتیٖجس پٮ۪ٹھ واتان کہِ مُمکِن چھُ شاید بازی چیٖز ما آسن، مگر یِم اصوٗلی اخلاق چھِ تِم چھِ سارنٕے یی. اکھ بدماش تہِ چھُ مثلاً، ییٚلہِ تٔمِس ونو بدماش تٔمِس چھُ بِچارس دِلس لگان ٹھیس، ہے أمۍ کیازِ ووٚن یہِ، یِم چھِ کینٛہہ چیٖز یِم ہسا چھِ تتھ منٛز چھِ پتہٕ ٲخرس پتہٕ نٔتیٖجہٕ کڑان کہِ استقامتِ سیدو شہدا، استقامتِ سیدو شہدا، بنی اُمیَن کیازِ ٲس لڑٲے امام حُسینس سۭتۍ، امام حُسین کِتھ کٔنۍ چھُ استقامت کران، کِتھ کٔنۍ چھُ پنُن مکتب تھاوان زِندٕ. نوٚم چھِ یِم چھِنہٕ أتھۍ پٮ۪ٹھ یوت اِکتِفا کران کینٛہہ کہِ أسۍ مارووٚن سیدو شہدا، یِم چھِنہٕ أتھۍ پٮ۪ٹھ، یِم چھِ یژھان یہِ مکتبٕے گوٚژھ خراب گژھُن. یُس تُہۍ سۄ جِنایت وٕچھان چھُو بعد از شہادت امام حُسین، سُہ چھُنہٕ امام حُسینس سۭتۍ دُشمنی، سۄ چھِ مکتبے سید الشہدا سۭتۍ دُشمنی. امام حُسین کوٚرُکھ شہید، امام حُسینس آو سر جُدا کرنہٕ، سر سوٗزُکھ کوفہٕ، بدنن کیاہ کوٚر، بدنس پٮ۪ٹھ کیازِ چھُ گُرۍ دوراوٕنۍ، صحیح چھا کِنہٕ نہ؟ یہِ امام حُسین یُس فرزندِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، وۄنۍ کیاہ گژھِ أمِس خٲطرٕ کھنن اکھ قبر تہٕ تراونس منٛز، یہِ کیاہ چھُ تھاوُن أتی؟ اگر یِمن پٮ۪ٹھ چھِنا سونٛچان، یہِ چھُ اَتہِ سُہ عقدٕ، سُہ حسد، سُہ کیٖنہٕ یُس مکتبے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، مگر ظٲہرن چھِ مسلمان، ظٲہرن ہیٚکِو نہٕ تُہۍ یِمن حُکُم لگٲیِتھ کُفرُک کینٛہہ، یِم چھِ نٮ۪ماز تہِ پران، ہورٕ چھُ امام حُسین نٮ۪ماز پران، یورٕ چھِ یِم نٮ۪ماز پران، مگر یِم چھِ یژھان یہِ مکتب گوٚژھ تِتھ کٔنۍ بَنُن یِتھ کٔنۍ أسۍ یَژھان، یہِ گوٚژھ نہٕ سید الشہدا سُنٛد مکتب بَنُن کینٛہہ، أسۍ تھاوو اَتھ شکٕل یِہوٚے مگر تعلیٖمات کَرووس چینٛج. امام حُسینَس پَتہٕ گژھِ نہٕ کانٛہہ وۄتھُن یُس جُرعت کَرِ پَتہٕ وَنہِ علل اسلامِ سلام اِز قد بُلیت اُمّ بِرا اِن مُسلیز، یہِ گژھِ نہٕ کانٛہہ جُرعت کَرُن، أسۍ دِمو تیُتھ ؤرجَن اَتھ یورٕ کہِ ییٖتِس کالَس وۄنۍ یہِ اِسلام روزِ، یہِ أسۍ وَنو تی گژھن نہٕ وَنٕنۍ، یہِ اہلِ بیت وَنن تہِ گژھن نہٕ وَنٕنۍ، تا حدی گٔے یِم کامیاب بنی اُمیہ بنی عباس. اَکہِ لَٹہِ ووٚن مےٚ ییٚتی شاید ییٚتھۍ امام بارَس منٛز ووٚن، پَتہٕ گٔے اِشکال، دوٚپ ہے یہِ کَتِنَس ووٚن یِمو،
اِنسان چھُنہٕ کُنہِ حدیٖث کِتابہِ منٛز لیکھِتھ، پرٛٮ۪تھ چیٖزَس چھُنہٕ حدیٖث کِتابہِ منٛز لیکھِتھ، کینٛہہ چھُ خۄدایَن یَتھ ہیٚرمِس یَتھ یُس یہِ چربہٕ لۄکُر ہیٚرِ کَنۍ تھوٚمُت چھُن، کینٛہہ چھُنہٕ دوٚپمُت اوکُن ٲسۍزیو سوزان، کینٛہہ چیٖز گژھن اوکُن سوزٕنۍ، اَتھ گژھِ ہیٚنۍ کٲم، پَتہٕ گژھن 10-15 چیٖز رَلاوٕنۍ، پَتہٕ گژھِ أمِس بِچارَس وَنُن ژٕ وٕچھ تہٕ یہِ کیٛاہ دٔلیٖل، سُہ وَنیو تۄہہِ پانَے. شاید چھُ أتھۍ منٛز وَنان یہِ علامہ نقن صٲب کینٛہہ نتٲیج ییٚلہِ نیران، کِنہٕ ڈاکٹر علی شریعتی چھُ وَنان، یہِ چھُنہٕ مےٚ ذہنَس منٛز کینٛہہ، نتٲیج کُنہِ کارٕک چھِ اَسہِ واتناوان تَمہِ کارکٮ۪ن اہدافَن پٮ۪ٹھ ییٚلہِ أسۍ وٕچھان چھِ، ییٚلہِ أسۍ بنی اُمیٖن ہِنٛز حکوٗمت وٕچھان چھِ، تَتہِ چھِ أسۍ وٕچھان اِنی تارِکو فی کُمہٕ سکلین، اَتھ چھِ أسۍ وٕچھان بِلکُل اَپوزِٹ گژھان. یِم اہلِ بیت چھِ یِمن چھُ سب یِوان پَرنہٕ، یِمن چھُ لعن یِوان کَرنہٕ، مقصد کیاہ چھُ، اَمہِ سۭتۍ کیاہ گژھِ؟ ییٚمِس شخصس 90 ؤرۍین سب یی پَرنہٕ، تٔمۍ سٕنٛز تعلیٖمات کُس مانہِ پگاہ؟ یہِ چھِ حظ یہِ کَران، ییٚلہِ تُہۍ ؤنِو پگاہ قال علی علیہ سلام، پوٗرٕ تقریٖباً اکثر اِسلٲمی دُنیاہَن چھِ 90 ؤرۍین تٔمِس لعن کٔرمٕژ، یہِ چھُ آمُت ماننہٕ کٲفرَن ہِنٛدِ کھۄتہٕ پَتھٕے پَہمَن. پگاہ ؤنِو تُہۍ قال علی، یہِ کُس مانہِ؟ تُہۍ اگر حتیٰ یہِ تہِ ؤنِو کہِ اَسہِ ہَسا بوٗز امیٖر المؤمنین علیہ الصلاۃ والسلام چھُ فرماوان، رسول خدا صلی اللہ علیہ وآلہ وسلمن فرمو، یہِ کُس مانہِ؟ یہِ ہیٚکہِ نہٕ مٲنِتھ کٕہٕنۍ. یِم یِتھُے مُسلط گٔے، یِمو کوٚڑ اصلی روح دیٖنَس سُہ ژھُنُکھ سایڈ لاین کٔرِتھ، اَمہِ پَتہٕ یہِ کیٛاہ یِمن پیوٗل تہِ ترٛووُکھ، سُہ ترٛووُکھ بِنامے دیٖن، یعنی اکھ دیٖنی عبادت چھِ گژھان نمازِ جُمعہ، اَتھ جُمعہَس منٛز چھُ اکھ ضروٗری چیٖز سب کَرٕنۍ امیٖر المؤمنینَس، یہِ چھُ ضروٗری، اگر نہٕ کانٛہہ کَرِ تٔمِس خلاف چھُ یِوان حکوٗمتی لِحاظہٕ اِقدام کَرنہٕ. خوب کیٛازِ چھِ کَرٕنۍ؟ خوب اَتھ چھُنہٕ اَسہِ ضوٚرَتھ وۄنۍ حدیٖث گژھِ آسُن، یہِ کیٛازِ چھِ کَرُن یہِ چھُ اَسہِ تَران فِکرِ اَمہِ کیو حالاتو، ییٚلہِ أسۍ اَتھ تجزیہ تحلیٖل چھِ کَران اَسہِ چھِ پانَے تَران فِکرِ یہِ کیٛاہ دٔلیٖل چھےٚ، کیٛازِ بِلاخرَے زٕ مکتب چھِ پَرلَل پَکان، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمَس پَتہٕ چھِ زٕ مکتب پَرلَل پَکان، اکھ مکتب چھُ مکتبے اہل البیت علیہم السلام، بیٛاکھ مکتب چھُ مکتبے غیر اہل البیت، حالانکہِ یِم چھِ اصحاب، یِم چھِنہٕ معموٗلی شخص کِہیٖنۍ، مگر یُس پَتہٕ حکوٗمت اَتھ منٛز بنی اُمیہ و بنی عباس پَنُن پان ٹھیٖک کَرنہٕ خٲطرٕ اَتھ مکتبَس اورٕ یورٕ کَران، تِمَن یُس مُقابلَس منٛز روزان چھُ سُہ چھُ مکتبے اہل بیت، یہِ چھُ یِمَن مُقابلَس. ییٚمہِ ساتہٕ کانٛہہ وَنہِ قالت فاطمتُ علیہ السلام، یورٕ اگر ژور اصحاب تہِ اَنووکھ، پانٛژھ اصحاب تہِ اَنووکھ، 10 تہِ اَنووکھ، 30 تہِ اَنووکھ، یِم چھِنہٕ ہم وَزَن فاطمہ زہراہَس کِہیٖنۍ، یہِ چھُ بیٛاکھ اَکھ مَسلہٕ، گَرُک بٲژ چھُ گَرٕچ حالت بہتر زانان نیٚبرِمیو کھۄتہٕ، یِمو 24 گٲنٛٹہٕ آسَن کٔڑمٕتۍ رسول اکرم صلی اللہ علیہ وآلہ وسلمَس سۭتۍ، یِم سوال آسَن کَران پیغمبر اکرم صلی اللہ علیہ وسلمَس، یِمَن مُتعلِق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو آسہِ واریاہ کینٛہہ فضیٖلت فرمٲومٕژ، نہ بہٕ عنوانہِ رِشتہٕ دار، بہٕ عنوانہِ اِنسان، بہٕ عنوانہِ شٲگِردِ مکتبے وَہَے، ییٚلہِ یِم کَتھ کَرَن سُہ آسہِ بِلکُل ہُمَن نِش اَپوزِٹ، یہِ بَنہِ اَکھ تِمَن خٲطرٕ اَکھ مواد یِم یَژھان چھِ اَصٕل رَٹُن، فراستہٕ اَصلَس پانہٕ ؤنۍ فرق زانٕنۍ، لِذا چھُ بہتر مکتبٕکۍ لُکھ یِم چھِ یِم کَرووکھ أسۍ خراب، شخصیت کُشی کَرو یِمَن، پَتہٕ ؤنۍ تَن یِم خبر کیٛاہ، سمعت عن ابی، خوب یہِ کُس مانہِ؟ مےٚ ہَسا بوٗز پنٛنِس بابَس نِش، یہِ کُس مانہِ؟ مےٚ ہَسا بوٗز پنٛنِس بٔڑِ بابَس نِش، یہِ کُس مانہِ؟ ییٚمہِ ساتہٕ نہٕ شخصٕے تیُتھ اوس، تہٕ اَمہِ خٲطرٕ چھِ پوٗرٕ پرٛوپَگنڈا مِشیٖنٔری بنی اُمیہ تہٕ بنی عباسَن ہِنٛز بِلکُل کٲم کَران، تہٕ ییٚمِچ اَکھ معموٗلی جھلک أسۍ وٕچھان چھِ کربلاہَس منٛز، اَصلَن عجیٖب غریٖب چھُ گژھان کہِ لُکَن چھُنہٕ کِہیٖنۍ گژھان ییٚلہِ تِم بوزان چھِ سید الشہدا آو شہیٖد، کِہیٖنۍ بٔنۍ مانا کہِ وَدان چھِ تِم، سٲنۍ پٲٹھۍ چھِ تِم واریاہ وَدان، مگر قدم چھِنہٕ ہٮ۪کان تُلِتھ کِہیٖنۍ.
تمن یل اسرا انان اسیرن یل تمن کن انان تم فریاد دیوان تم نال ٹھٹان مگر یزیدس خلاف چھن تم ہیکان کت کرت تم پنن بچن ونان ہتا گو کیا تہ تھی کس جواب دیو پگہ رسول خدایس محشرس من یل سہ پرچھو یہ میون نیچو کیاز مور ون تھی کیا دیو خوب اگر دۄیہِ تٕرٛہ ساس اتہِ ٲسۍ باقٕے تہِ ٲسۍ توتہِ تُہۍ ؤتھِو تُہۍ تُلِو کانٛہہ قدم نہ قدم تُلو نہٕ کِہیٖنۍ ییٚلہِ برونٛٹھ کُن برونٛٹھ کُن برونٛٹھ کُن پوٚک پتہٕ ووت وقت کہِ پتہٕ کٔر نہٕ کٲنٛسہِ کتھ تہِ پتہٕ ووت مقام اتھ پٮ۪ٹھ کہِ پتہٕ ییٚلہِ ظُلم لٔگۍ گژھنہِ پتہٕ ییٚلہِ جبر لٔگۍ گژھنہِ پتہٕ کٔر نہٕ کٲنٛسہِ کتھ تہِ کِہیٖنۍ کیازِ ییٚمہِ ساتہٕ ہُمو ژھۄپہٕ کٔر پتہٕ پوٚک یہِ برونٛٹھ کُن برونٛٹھ کُن پتہٕ دوٚپ لُکو وۄنۍ چھُ بہتر پننُے دیٖن بچاوُن وۄنۍ چھُ پنُن پان بچاوُن وۄنۍ کیاہ گژھِ تن کیاہ متہٕ گژھِ تن وۄنۍ چھُنہٕ ضروٗری کتھ کرٕنۍ کِہیٖنۍ وٕنکیٚس تہِ چھِ ونان بٔڑۍ بٔڑۍ مُقرر خطیٖب علما أسۍ اگر فلسطیٖنس پٮ۪ٹھ کتھ کرو اسہِ کیاہ سا مارن یہِ چھِ برابر سۄے کتھ اتھ چھنہٕ ذرہ برابر تہِ فرق أسۍ ہسا تُلہو امام حُسینس اتھ ظُلمس خلاف آواز مگر أمۍ وُچھ نہٕ امام حُسینس اسہِ کیاہ وُچھ أسۍ ہیٚکو نہٕ کٔرِتھ کِہیٖنۍ یہِ چھِنہٕ تِم سونٛچان کہِ اگر أسۍ یٲری کرہو سیدو شہدا شاید آسہِ ہا نقشے بدل چوٗنٛکہِ امام حُسین علیہ الصلوۃ والسلام آو شہید کرنہٕ چوٗنٛکہِ اکھ وجہ اوس تتھ منٛز یہِ کہِ تٔمِس ٲسۍ نہٕ یٲری کرن وٲلۍ تیٖتیاہ نفر ہتھ ہیٚتھ درٛاو سُہ کیاہ کرِ ہا دۄیہِ ترٛٮ۪ن ساسن مُقابلس منٛز آ استقامت کٔر دوٚیمہِ محرم آو ساس نفر اوسُس سۭتۍ سۄے استقامت ٲس یِم ہور سٕنٛز لشکر ٲس یہِ روز بڑان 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 یہِ وٲژ دۄیہِ ترٕٛہن ساسن پٮ۪ٹھ امام حُسین علیہ السلامن یُس گۄڈنیتھ لفظ ووٚن سُے ووٚنُن عصرِ عاشورا تتھ گٔے نہٕ کٕہٕنۍ فرق نہ امام حُسینن بٔلۍ تِمو شُریو تِم بدلے نہٕ کینٛہہ مختبے سعید شہدا چھُ تِم بدلے نہٕ خوب گژھن لچھ تہِ گژھن زٕ لچھ تہِ گژھن دُنیا گژھن اورُک یور بہٕ چھُس پننِس موقفس پٮ۪ٹھ کھڑا بہٕ ہیٚکہٕ نہٕ ڈٔلِتھ امہِ نِش کینٛہہ نہ یُتُے یوت ییٚلہِ اکہِ اکہِ شہید تہِ روٗدِس کران اصحاب کٔرِ حظ شہید اہلِ بیت کٔرِ حظ شہید شُرۍ کٔرِ حظ شہید امام حُسین روٗد تٔتھۍ پٮ۪ٹھ مےٚ چھُ کوٚرمُت انکار بیعت مدیٖنس منٛز وُنیُک تام چھُس بہٕ تٔتھۍ منٛز یہِ چھُ عدو یہِ چھُ خۄداے سُنٛد دُشمن یہِ چھُ سون دُشمن خۄداے چھُ وَنان أمِس کُن مہٕ سوٗزِو محبتُک کانٛہہ پیغامٕے حُسین کَرنی برداشت کینٛہہ بہٕ روزٕ کُنُے زوٚنُے چھُس ییٚلہِ موقف صحیح آسہِ پتہٕ روٗزتن اِنسان تنہا سُہ تنہا اِنسان چھُ تٲریٖخس منٛز روزان زِندٕ لشکر چھِ مَران بِربار چھِ ختم گژھان تِمن چھُنہٕ پتہٕ فاتی پَرنہِ تہِ کٕہٕنۍ گژھان أمِس أکِس نفرس چھِ لُکھ آسان تماہ کران أسۍ کر واتو اتھ ذٔریعس اسہِ گٔژھ اتھ سۭتۍ اتھٕ لگُن آد صٲبس کٔرِن خۄدا درجات عٲلی أسۍ ٲسۍ اکہِ لٹہِ مشہدس منٛز پتہٕ درٛاے أسۍ صحنس منٛز اورٕ چھِ پکان زنان اکھ سۄ چھِ أمِس ابہ رٹان سید سید رُکیو یہِ چھُ أمِس کیاہ تھام بہٕ چھُس برونٛٹھ کُن بہٕ آسہٕ واپس تہٕ دوٚپمَس کیاہ دٔلیٖل دوٚپُن یہِ ٲس خبر ہِندُستانٕچ آسان پٲکِستانٕچ زنان کۄس تانۍ یہِ آیہِ یہِ ٲس مےٚ دَپان اَتہِ ٲس بِرٕ بایَس زِیارتَس مےٚ چھُ آز نیرُن واپَس کَم تام عیام ٲسۍ نوروزٕکۍ ٲسۍ ہیٚکِن کیٛاہ تام مَشہدَس منٛز ٲس واریاہ بِرٕ مےٚ ہیوٚک نہٕ مَس کٔرِتھ ذٔریعے اِمامِ رِضاس میٛٲنۍ زِیارت چھا قبوٗل میٛٲنۍ زِیارت چھا قبوٗل یہِ چھُنہٕ جنوٗن کینٛہہ یہِ چھُنہٕ کُفرُک نِظام یہِ زنان یۄس ساسہٕ بٔد کِلوٗ میٖٹر کٔڑِتھ أمِس شہیٖدَس أمِس غریٖبَس أمِس غریٖب الغُرباہَس آیہِ أمِس سۭتۍ چھُ اَکھ أمِس سۭتۍ اَکھ اٮ۪ٹیچمٮ۪نٛٹ عقیٖدتٕچ یہِ چھُ سُہ ییٚمہِ مکتبِ رسولِ خۄدا صلی اللہ علیہ وآلہ وسلم زِندٕ تھوٚومُت چھُ یہِ چھِ دَپان اگر بہٕ یَتھ ذٔریعس سۭتۍ اَتھٕ لاگہٕ مےٚ کٔر تجدیٖدِ بیعت یہِ چھِ أمِس عٲلِمَس وَنان بہٕ مےٚ کٔر واریاہ کوٗشِش بہٕ ٲسٕس ژۄن پانٛژَن دۄہَن ہٮ۪تھ مےٚ کٔر واریاہ کوٗشِش بہٕ ہیٚکِس نہٕ وٲتِتھ مگر زِیارت کٔرٕم نٮ۪ماز تہِ اَتہِ
پٔرٕم، مگر یہِ اَتھٕ ہیوٚکُم نہٕ ذٔریعس لٲگِتھ، مےٚ چھِ پنٛنہِ جایہِ خٔلِش، ژٕ وَن مےٚ ما چھِ زِیارت نَیہِ سَر کَرٕنۍ، مےٚ ما چھِ بیعت نَیہِ سَر کَرٕنۍ. خوب یہِ غریٖب السلام علیکہ یا غریٖب الغربا، آز چھِ یِوان دُنہیٖکیو مُختلِف علاقو پٮ۪ٹھ لُکھ، پَتہٕ چھِ یِمَن غریٖبَن زِیارت کَرنہِ یِوان، یِم چھِ وٕنہِ زِندَگی، پَگاہ چھُ اَربعیٖن، خۄدا کٔرِن اَسہِ سارنٕے زِیارتِ اَربعیٖن نصیٖب. لُکھ گژھن، بعضی چھِنہٕ ہٮ۪کان حقیٖقتَن وٲتِتھ تور کینٛہہ، سُہ اِزدِہام چھُ آسان پنٛنہِ جایہِ چھِ کَران خبر اِمام حُسین کوٚرسا بہٕ قبوٗل کِنہٕ نہ، بہٕ واتنونَس نہٕ ذٔریعس تام. یہِ چھُنہٕ یہِ اَکھ یعنی اِلاجِکَل عقیٖدَتھا کینٛہہ، یُس ییٚمۍ سُنٛد یہِ ذٔریعہٕ چھُنہ یہِ چھُ پانہٕ اِنقلاب اَکھ، یہِ چھُ آز تہِ وَنان حل مےٚ ناصرن یِنسُنی، بہٕ چھُس اَتِنَس تجدیٖدِ بیعت کَران، أزکِس یزیٖدَس سۭتۍ لَڑٕ بہٕ چانہِ بغٲر، چانہِ جایہِ لَڑٕ بہٕ، وۄنۍ چھُس بہٕ گژھان اَتھ ذٔریعس اَتھٕ لاگنہِ، بہٕ چھُس بیعت کَران. وۄنۍ اگر نہٕ بہٕ گژھٕ، مےٚ چھِ پنٛنہِ جایہِ باسان شاید اَتھَس پٮ۪ٹھ اوسُم اَتھٕ تھاوُن، گژھِ ہا نہ گژھِ ہا، بہٕ گوس دوٗرِ پٮ۪ٹھَے، شاید گوٚژھُم قبوٗل کَرُن. أسۍ چھِ اَتھ اِنقلابَس سۭتۍ جُڑِتھ. یہِ روٗد کُنُے زوٚنُے تَنہا اَتھ کربلاہَس منٛز، وٕنکیٚس چھُ فخر اِنسان زانان اگر بہٕ وُمرِ منٛز اَکہِ لَٹہِ أمِس غریٖبَس زِیارت کَرٕ. 2,300 لَشکَر، یزیٖد، تٔمۍ سٕنٛدۍ باقٕے، تِم چھِنہٕ کُنی، تِم چھِنہٕ کُنی. یِمَن ییٚمِس أمِس سۭتۍ تَتھ فِکرِ پٮ۪ٹھ لَڑٲے ٲس کہِ أسۍ چھِنہٕ یَژھان تفکُرِ رسول اکرم صلی اللہ علیہ وآلہ وسلم گژھِ پَکُن، أسۍ چھِنہٕ یَژھان بقول اِمام خُمینی رضوان اللہ تعالیٰ علیہ رضوان اللہ تعالیٰ علیہ، یہِ پیغامِ اِسلامِ ناب، پیور اِسلام، اِسلامِ ناب، تِمو کوٚر لفظ استعمال اِسلامِ امریکایی و اِسلامِ ناب، اکھ اِسلام یہِ سارنٕے خۄش کَران چھُ، یَتھ منٛز نہٕ ہر کَتھا چھِ کینٛہہ، یَتھ منٛز یہِ جنتھا ونتھا ہوٗرا پوٗرا چھُ، أکِس ڈِکسہِ 7 ہوٗرٕ، لُکھ مارنَس ہوٗرٕ کَران استقبال، یِم بِچٲرۍ دیوانہٕ گٔمٕتۍ ہوٗرَن پَتَے، پَتہٕ یَتھ دُنیاہَس منٛز کَران سُے نُسخہٕ استعمال، بے گۄناہ کورٮ۪ن سۭتۍ زِنابِل جبر، تَتھ تھاوان پَتہٕ پٔتۍ کِنۍ لٲگِتھ لیبَل کہِ یہِ ہَسا چھُ اَسہِ کوٚڑ وۄنۍ نوٚو فتوا، وۄنۍ چھُے کُس تانۍ نِکاح. بہرکیف یِم چھِ أتھۍ سۭتۍ بِچٲرۍ، اَکھ چھُ یہِ، بیٛاکھ چھُ اِسلامِ ناب، یَتھ منٛز حرکت چھِ، یَتھ تحرُک چھُ، یَتھ منٛز اِرتِقا چھُ، یَتھ منٛز تکامُل چھُ، یَتھ منٛز اِنسان آسمانَن کھَسان چھُ فِکرِ لِحاظ، عملہِ لِحاظ، سُہ چھُ یِہوے یُس اَسہِ اہلِ بیتو ذٔریعہٕ واتان چھُ. یہِ چھُ بِلکُل واضح چیٖز، اَتھ پٮ۪ٹھ چھَنہٕ، بہٕ کَرٕ بیٚیہِ یہِ عرض، اَتھ پٮ۪ٹھ چھُنہٕ حدیٖث ژھانٛڈُن، دٮ۪ماغ چھُ اَمیُک دٮ۪ماغ گُرۍ چھُ دورناوٕنۍ، اَتھ چھُ یہِ پانَے جواب دِوان یہِ کیٛاہ دٔلیٖل چھےٚ. یۄس أسۍ یہِ آزادٲری تہٕ یُس یہِ حُسینِیت پَکناوان چھِ، اگر نہٕ اَتھ منٛز یِم چیٖز آسَن، یہِ ہیٚکہِ نہٕ سۄ کٲم کٔرِتھ یۄس أمۍ تَمہِ ساتہٕ کٔر ییٚمہِ ساتہٕ پٔزۍ پٲٹھۍ حکوٗمَتہٕ فقط أکِس نَفرَس پَتہٕ آسہٕ، ییٚمِس ناو اوس حُسین ابنِ علی، یہِ ہیٚکہِ نہٕ سۄ کٲم کٔرِتھ، یہِ ہیٚکہِ نہٕ اَصلَن ہیٚکہِ نہٕ سۄ کٲم کٔرِتھ. ییٖتِس کالَس نہٕ شِناخت دی عدو اللہ کُس چھُ، ییٖتِس کالَس نہٕ شِناخت دِیہِ مُسلمانَن ہٕنٛدۍ دُشمَن کَم، ییٖتِس کالَس نہٕ یہِ شِناخت دِیہِ دُشمنی کَتھ پٮ۪ٹھ چھُ، تِژھ کَتھ لَگہِ نہٕ یہِ آزادٲری کُنہِ. اگر نہٕ یَتھ منٛز مِلاق یِن، اگر نہٕ یَتھ منٛز معیار یِن، اگر نہٕ لُکھ یِمَن چیٖزَن پٮ۪ٹھ بَناونہٕ یِن کہِ تِم کَرَن نہٕ کُنہِ تہِ طٔریٖقُک کَمپرومایز. حِکمت عملی گٔے اَکھ، حِکمت عملی گٔے اَکھ، بیٛاکھ گوٚو نہ پَنُن دیٖن ترٛاوُن کُنہِ چیٖزٕ خٲطرٕ بیٚیہِ سُنٛد قبوٗل کَرُن. یہِ حُسینِیت چھِ سۄ پہچان دِوان. وقتٕکۍ یزیٖد چھِ مُختلِف شکلَن منٛز اَسہِ برونٛٹھ کَنہِ یِوان، چوٗنٛکہِ أمِس اَتہِ چھِ آسان وسیٖلہٕ واریاہ، یہِ چھِ تِم وسیٖلہٕ اَصٕل پٲٹھۍ استعمال کَران. اَکھ چھُ یہِ نیٚبرِمیو سۭتۍ یہِ مکتب ختم کَرنٕچ کوٗشِش کَران، بیٚیہِ چھِ کینٛہہ أنٛدرِم بیوقوٗف تہِ آسان یِمَن یہِ مذہب کِسٕے ناوَس پٮ۪ٹھ بہلٲیِتھ پھُسلٲیِتھ أتھۍ مکتبَس خٕلاف یِہُنٛد علم لاگان چھُ. تُہۍ پٔرِو تاریٖخ، تُہۍ وٕچھِو تاریٖخَس منٛز علماءَن ہُنٛد رول، علماءَن ہُنٛد رول، یِم علماء
واریاہ بٔڑۍ ٲسۍ تِمو منٛز کۭتیاہ چھِ تِم, بہٕ وَنہٕ سٲری کۭتیاہ چھِ تِم یِہُنٛد علمُک فٲیدٕ طاغوتی حکوٗمتَن ووت تہٕ کۭتیاہ چھِ تِم یِہِنٛدِ علمُک فٲیدٕ اِسلامِ نابَس ووت. بعضی ٲسۍ شٲگِردہ اہلِ بیتِ اطہار, مکتبہِ اہلِ بیتِ اطہار, مگر یُس تِمن علم اوس سُہ گوٚو در خدمتِ بنی اُمیہ, سُہ گوٚو تِہنٛدِس خدمتس, بنی عباسن ہِنٛدِس خدمتس منٛز. کیازِ تِمو یِم مِلاق رٔٹۍ تِم ٲسۍ نہٕ تِمو اہلِ بیتن نِش رٔٹمٕتۍ کینٛہہ, مِلاق ٲسۍ پَنٕنۍ, تِم ٲسۍ گٔمٕتۍ اتھ ژاٹہٕ حالس منٛز پَرنہِ, مگر تِم ٲسۍ سُہ تناظُر یُس وٕچھنُک اوس سُہ اوس تی تِمن گۄڈٕ اوس, لِہذا ہیوٚک نہٕ تِمو کٕہٕنۍ فٲیدٕ کٔرِتھ, بٔلکہِ تِمو کوٚر اہلِ بیتن ہِنٛدِ مکتبس خِلاف یۄس تحریٖک ٲس سۄ کٔر تِمو مضبوٗط پنٕنیو فتواو سۭتۍ, پنٕنیو علمہٕ سۭتۍ تتھ کٔرٕکھ خدمت, یتھ منٛز اکھ حالا بعضی چھِنہٕ یہِ قبوٗل کران یِم علما چھِ کہِ قاضی شُرے أمۍ ہسا دیُت فتوا قتلہِ سیدو شُہَدا, البتہ یہِ چھِ اکھ رِوایت, بعضی چھِنہٕ یہِ قبوٗل کران کینٛہہ, یہِ بعضی چھِ دپان نہ یِم ہسا ٲسۍ تِم, یہِ تہِ ہسا اوس تتھ یعنی گرُپس منٛز یِمن اِبن زادن فتوا ہیوٚت قتلہِ سیدو شُہَدا, یا رہبر سُنٛد سُہ تقریٖر یتھ منٛز تِم خواص تہٕ عوام سُہ فرماوان چھِ, تتھ منٛز چھِ پتہٕ فرماوان کہِ ییٚمہِ ساتہٕ ہسا ہانی آو رٹنہٕ, ہانی ابن عروا, أمِس اوس ابن زادن ٹارچر کوٚرمُت لویمُت, یہِ اوس زخمی, قاضی شُرے ییٚمہِ ساتہٕ بنی مِزاج آو قبیٖلہٕ ابن زادن دوٚپُن سون زیُٹھ ترٛاوُن یَلہٕ نتہٕ چھِ اَسہِ شمشیر کجمٕژ أسۍ ماروت, یِم ٲسۍ 200 نفر, کوٚت زٕ 250 نفر ٲسۍ, ہُم ٲسۍ 4000 نفر, یِم آے, ابن زیاد اوس واریاہ چالاک نفر, یِم علما چھِ اگر نہٕ یِمن سیٲسی بصارت آسہِ یِم چھِ سیاست مدارن ہِنٛدٮ۪ن سٲزِشن ہُنٛد شِکار گژھان, بٔلکہِ کُنہِ ساتہٕ چھِ یِہنٛدی آلے کار تہِ بنان. ابن زیاد اوس یِتھُے اکھ نفرا, ابن زیادس باسیٚو حالات گٔے خراب, دوٚپ نہ خوب تۄہہِ کٔمِس پٮ۪ٹھ چھُو بروسہٕ, سُہ اَنیو تۄہہِ خبر, سُہ چھُ مےٚ تھوٚمُت پنٕنِس پیلسس منٛز, تٔمِس چھِ خدمت گژھان, سُہ چھُ زیُٹھ قبیٖلُک, أسۍ کیازِ کرو تٔمِس سۭتۍ بدسلوٗکی, پانے دِژٕن پیشنِہاد, دوٚپ نہ قاضی شُرے چھُ قبوٗل, دوٚپس ہے یہِ چھُ عٲلِم فٲضِل مُفتی مُجتحِد مرجے تقلیٖد, ییٚلہِ نہٕ یہِ قبوٗل آسہِ تیٚلہِ کُس کُب درٛاو, یہِ چھِ رہبر سٕنٛدۍ الفاظ, درٛاو نفر زٕ تھٲینَس سۭتۍ, تِمن ٲس یہِ ڈایریکشن کہِ اگر یہِ ہیوٚر بۄن کینٛہہ کَرِ یہِ سُنٛزیون مٲرِتھ, سُہ گوٚو ہانِیَس نِش, ہانِیَن کوٚر گِلہٕ تٔمِس کہِ سانہِ اَمہِ قبیٖلٕکۍ نفر کَتہِ چھِ, بہٕ روٚٹ ہَس ییٚتہِ, مےٚ چھِ لایان, مےٚ چھِ ظُلُم کَران, تِم کَتہِ چھِ, أمۍ وٕچھ زخمی, أمۍ وٕچھ أمِس خوٗن تہِ وَسان, ییٚلہِ یہِ واپَس آو رہبر فرماوان اگر یِتُے یوت وَنہِ, اَتہِ یِم زِٹھۍ چھِ بنی مِزاجِچ, اگر یِمَن یِتُے یوت وَنہِ کہِ ہانی چھُ زخمی, اَمہِ پَتہٕ کَرِ نہٕ یہِ کِہیٖنۍ, باقٕے کَرَن ہُم کٲم یِم أمۍ سٕنٛدِ قبیٖلٕکۍ, مگر أمۍ کوٚر پَنُن پان, دوٚپُن بہتر چھُ پَنٕنُے پان بَچاوُن, أمۍ ووٚنہو مطلب نہ سُہ چھُ ٹھیٖک, سُہ چھُ ٹھیٖک, نٔتیٖجہٕ کیٛاہ گوٚو, حضرت مُسلم تہِ آو شہیٖد کَرنہٕ, جِنابِ ہانی ابن عروا تہِ آو شہیٖد کَرنہٕ, کٲنٛسہِ کٔر نہٕ پَتہٕ کَتھ کٔر نہٕ کٲنٛسہِ. یہِ عٲلِم یُس لُکَن معیار گوٚژھ دیُن, یُس لُکَن صحیح وَتھ گوٚژھ ہاوُن, یُس دیٖنہٕ خٲطرٕ پَنُن زوٗ قۄربان گوٚژھ کَرُن, أمۍ کوٚر قۄربان دیٖنٕے پنٛنِس پانَس منٛز, یِتھ وٕچھو تُہۍ واریاہ پرٛٮ۪تھ زمانَس منٛز, ذِکرِ حُسین چھُ معیار, ذِکرِ حُسین چھُ دُشمنانہِ اِسلامَن خٲطرٕ, ذِکرِ حُسین چھُ تِمن علماہَن خٲطرٕ یِمن یِم اَمہِ ٹایپٕکۍ علما چھِ, یہِ چھُ تِمن تہِ خطرٕ, وَلو چھُ کہِ لِباس چھُ تِمن دیٖنُک آسان, یہِ چھُ تِمن تہِ خطرٕ, کیازِ یہِ چھِ تِم معیار تہٕ مِلاق دِوان, گۄڈٕنیتھ چھُ یِہوے عٲلِمَس دَپان ژٕ وۄتھ تہٕ ژٕ نیر ییٚتہِ, ژٕ لَگکھ نہٕ ذِکرِ حُسین کَرنَس کِہیٖنۍ, تٔمِس چھُ یہِ تہِ خطرٕ آسان, تہٕ یِم کیاہ چھِ کَران, یِم چھِ کوٗشِش کَران, اکھ سُہ ؤرجَن دِمو أسۍ کَربَلوک کہِ تۄہہِ برونٛٹھ کَنہِ اگر شُرٮ۪ن تہِ مارَن, تۄہہِ برونٛٹھ کَنہِ اگر بُزرگَن تہِ بےحرمتی گژھِ, تۄہہِ برونٛٹھ کَنہِ اگر ناموٗس تہِ تار تار گژھِ, تُہۍ گٔژھِو حُسین حُسین روزٕنۍ کَران
مگر اَتھ پٮ۪ٹھ گٔژھِو نہٕ تُہۍ آواز تُلٕنۍ یُتھ ؤرجَن ترٛاوَن تِم برونٛٹھ کُن. تاحدی کامیاب تہِ چھِ گٔمٕتۍ, تاحدی کامیاب تہِ چھِ گٔمٕتۍ. تُہۍ چھِو وٕچھان وٕنکیٚس پارا چِنارَس منٛز نیٚبرٕ کِنۍ کیاہ چھُ یِوان وَننہٕ, قبیٖلَن ہسا چھِ لَڑٲے, لینٛڈ ڈِسپیوٗٹ چھُ. گوٚو ٹھیٖک, قبیٖلَن چھِ لَڑٲے, لینٛڈ ڈِسپیوٗٹ, یہِ چھُنہٕ تیوٗت بوٚڑ مَسلہٕ کِہیٖنۍ. راکٮ۪ٹ کَپٲرۍ چھِ چَلان, زَن چھُ دۄن مُلکَن, ہُپٲرۍ چھُنہ چَلان یوٗکرینَس تہٕ رَشیاہَس, تقریٖباً تَمہِ چہِ لۄکچہِ لیولہِ پٮ۪ٹھ چھُ اَتہِ چَلان جنٛگ. خوب, اگر قبیٖلَن جنٛگ چھُ, یِم ٲٹھ قبیٖلہٕ کیٛازِ چھِ أکسٕے قبیٖلَس ماران؟ یہِ کیٛاہ دٔلیٖل چھِ؟ جنٛگ کَتھ پٮ۪ٹھ چھُ؟ یِم کیٛاہ, یِم کیٛازِ خاص اَکہِ آیڈیالجی ہِنٛدٮ۪ن لُکَن ٹارگٮ۪ٹ؟ آز نہٕ, اَتھ وٲتۍ وۄنۍ ؤری واد, راتھ تانۍ شاید کِنہٕ آز تانۍ, راتھ تانۍ شاید ٲسۍ تِم, راتھ کِنۍ اوترٕ تانۍ اوس تَتہِ اِنٹَرنٮ۪ٹ چَلان, ٲسۍ تِم پَنٕنۍ حالات نٮ۪بَر کُن ترٛاوان, وۄنۍ ژوٚٹُکھ اِنٹَرنٮ۪ٹ تہِ, وۄنۍ چھَنہٕ پَتہٕے أنٛدرٕ کیٛاہ گژھِ. اگر یُس نہٕ تِمَن سۄ ذہنیت چھِ کہِ یِم ہَسا چھِ کٲفِر, یِم چھِ مارٕنۍ, ہُپ یِم چھِ بِچٲرۍ فِلحال ٲٹھَن قبیٖلَن منٛز, یہِ اَکھ قبیٖلہٕ یا زٕ قبیٖلہٕ یِم چھِ تۄہہِ اَتھسٕے کیٚتھ. اگر تُہۍ یوٗتاہ دیٖنٕچ تہٕ اِسلامٕچ تہٕ تعلیٖماتہِ اِلٲہیَن ہِنٛز درد چھو, ؤتھۍتو یِم گَن پھِرۍتو اِسرٲیِل کُن, زٕ ترٛےٚ راکٮ۪ٹ چَلٲیتو توکُن تہِ, تۄہہِ أتی چھو اورٕ یورٕ دٔچھِن کھووُر تِہِنٛزِ کیمپ, بیس کیمپ چَلٲیتو تِمَن, ہُمَن ہیٚکِو تُہۍ لَتہٕ موٚٹ تہِ کٔرِتھ, تِمَن چھَنہٕ راکٮ۪ٹ چَلاونٕچ ضوٚرَتھ, تِم کۭتیٛاہ چھِ. اگر وۄنۍ تِم دُشمَنٕے چھِ, گۄڈٕ چھُو نا تۄہہِ یورٕ بیٛاکھ دُشمَن یُس تۄہہِ تَمام ختم کَرنہٕ خٲطرٕ آمادٕ چھُ, کٔرۍتو تٔمِس سۭتۍ, اَتھ منٛز چھُو تُہۍ فِلحال مُشترک, تُلۍتو پَتہٕ وٕچھو یِمَن سۭتۍ کیٛاہ کَرو. اَکھ ذہنیتا ترٛٲوٕکھ اَسہِ منٛز کہِ یزیٖد گوٚو اَسہِ مُشتٕے, یزیٖد ترٛوو اَسہِ فِلحال سایڈَس, سُہ چھُ شَمشیر وایان, سُہ چھُ کَترِ بَتَر کَران, تٔمۍ سُنٛد سما, تٔمۍ سُنٛد سُہ تھاٹ چھِ سٲرسٕے پٮ۪ٹھ غٲلِب گژھان. توکُن چھِنہٕ اَسہِ, ییٚتہِ نَس چھِ یِم لا الہ الا اللہ پَرَن وٲلۍ, یِم چھِ گۄڈٕ مارٕنۍ وۄنۍ. پَتہٕ چھُ یہِ چھُنہٕ آزٕ, أسۍ ییٚلہِ ایٖران ٲسۍ تَمہِ ساتہٕ اوس, چوٗنٛکہِ اَتِکۍ ٲسۍ لٔڑکہٕ اَسہِ سۭتۍ پَران, تِم ٲسۍ وَنان, دَپان ٲسۍ اَتہِ چھُ عجیٖب غریٖب چیٖزا یہِ کہِ ییٚمہِ ساتہٕ لَڑٲے چھِ وَسان اَتہِ چھُنہٕ یِوان گۄڈٕ کٕہٕنۍ, اَتہِ چھِ یِم لوکَل جرگہٕ ؤرگہٕ یِم چھِ آسان, یِمَے چھِ کَران اَتھ منٛز, گورمٮ۪نٛٹ چھَنہٕ کَران تیٖتِس کالَس اَتھ منٛز تیوٗت پازِٹِو, بقولہِ تِہِنٛدِ پازِٹِو رول کینٛہہ. پَتہٕ ییٚلہِ مثلاً تِہُنٛد وَنُن اوس کہِ ییٚلہِ شِیَن نۄقصان پٮ۪ٹھ نۄقصان کٕہٕنۍ چھُنہٕ یِوان برونٛہہ, ییٚمہِ ساتہٕ وۄنۍ شی واپَس پھیران, یِمَن تہِ چھِ تہِ ہتھیار, یِم تہِ چھِ, ییٚمہِ ساتہٕ یِمَن باسان چھُ ہُمَن قبیٖلَن ووت نۄقصان, تَمہِ ساتہٕ چھِ آرمی تہِ یِوان, تَمہِ ساتہٕ چھِ ایڈمِنِسٹرٛیشَن تہِ یِوان, سیٖز فایر, یہِ چَلہِ نہٕ, یہِ چھُنہٕ, اَسہِ توٚر نہٕ آز تام فِکرِ, اوٚتانۍ اَسہِ پٮ۪ٹھ گولہِ آز گژھان, سانہِ ماجہِ مارٮ۪کھ, سٲنۍ شُرۍ مٲرِکھ, سٲنۍ جوان مٲرِکھ, تَمہِ ساتہٕ کیٛازِ ٲس نہٕ آرمی؟ اوترٕ درٛاو اَکھ فُٹیج حالات, خۄدا بہتر زانان, بہٕ ہٮ۪کہٕ نہٕ سۄ ؤنِتھ سۄ چھا أزچی کِنہٕ پرٛٲنۍ چھِ, مگر یہِ چھُ مےٚ بوٗزمُت پانہٕ تِمو نِش یِم یِم اَمہِ قبیٖلٕکۍ نَفر چھِ کہِ أسۍ ہَسا چھِ, اَسہِ چھُ تعجُب گژھان تَمہِ ساتہٕ ییٚمہِ ساتہٕ آرمی ہِنٛدۍ ہتھیار اَسہِ خٕلاف یوٗز گژھان چھِ, ییٚلہِ سۄ آرمی ہِنٛز ٹینٛکہٕ اَسہِ خٕلاف یوٗز گژھان, خطا کیٛاہ چھُ یِمَن؟ یِم چھا سٲلِمیتَس خطرٕ؟ پٲکِستانُک فاوُنٛڈَر یُس چھُ تہٕ پٲکِستانٕکۍ یِم بٔڑۍ بٔڑۍ یِم کَمانڈَر, گۄڈنِکۍ یِم تھِنٛک ٹینٛک یِم چھِ سٲری تقریٖباً اَکثر چھِ اَمہِ منٛزٕ یِمَن یِہوٚے تھاٹ چھِ یُس یَتھ قبیٖلَس چھِ. مگر یہِ چھُ اَکھ بوٚڈ اَکھ چیٖزا اَکھ کہِ یِم اَصلی دُشمَن چھُو تۄہہِ تِم گژھن گژھٕنۍ فِلحال فراموش, تِمَن تھٲیِو تُہۍ مٲدان یَلہٕ, تِم کَرَن تحریٖف سعید شوہداہَس تہِ, تِم کَرَن کربلاہَس تہِ, تِم کَرَن سورُے, تِم مِٹاونو تۄہہِ سورُے, تِم ترٛاوَن سُہ سماج برونٛٹھ کَنۍ کہِ تُہۍ کٔرِو پانَے شکا, وۄنۍ کیٛاہ چھُ اَسہِ بِہُن یِمَن مجلِسَن منٛز, وۄنۍ کیٛاہ درٛاو, کھٔسِو بوٗٹھ پانَے. تِمَن کُن گژھِ نہٕ سونٛچ گژھٕنۍ, تِمَن ہٕنٛدٮ۪ن حربَن کُن گژھِ نہٕ سونٛچُن, لِزا تھاونو آوُر تۄہہِ پانہٕ ؤنۍ. خۄدا وَنان یُس تُہۍ یِمَن سۭتۍ میٛانٮ۪ن دُشمَنَن سۭتۍ دوستی کَران چھُو, حالا نہ کہِ مُستقیٖمَن, یِم چھِ تِم یِمو تُہٕنٛدِس دیٖنَس نِسبت کُفُر اختیار کوٚرمُت چھُ, یِمو چھُ اِنکار. وۄنۍ ییٚلہِ تُہۍ یِمَن سۭتۍ چھُو وۄتھان, تُہۍ چھُو یِمنٕے. مُسلمان چھُ یہوٗدٮ۪ن سۭتۍ تہِ ٹھیٖک, خوب اَمریٖکاہَس سۭتۍ تہِ ٹھیٖک, یۄس تہِ کانٛہہ غلازت آے یورپَس منٛز چھِ, سۄ تُجِکھ, سۄ أنِکھ وۄنۍ مُسلمان کَنٹریٖزَن منٛز, تَتھ سۭتۍ چھِ دوستی. یورٕ چھِ بیٛاکھ اَکھ یہِ مُسلمان طبقہٕ اَکھ, یِم چھِ کٲفِر,
یہِ چھُ بوٚڑ دَرارٕ واتناوُن کانٛہہ. یہِ چھا مُسلمانَن ہٕنٛز سونٛچ, یہِ چھا اِسلامٕچ سونٛچ؟ خۄدا وَنان میٛٲنِس دُشمَنَس تہٕ تُہٕنٛدِس دُشمَنَس, سُہ کُس چھُ؟ سُہ تٲرۍتو تُہۍ گۄڈٕ فِکرِ, تۄہہِ کُس چھُو دُشمَن؟ شِیَس چھُنہٕ سُنی دُشمَن, سُنِیَس چھُنہٕ شی دُشمَن, اَصلَن نہٕ. یہِ چھُ کُس تانۍ ترٛیٚیِم دُشمَن یِم دُشمَن سٲزی یِمَن منٛز کٔرمٕژ چھےٚ؟ وۄنۍ کُس تارِ یہِ فِکرِ؟ یہِ تارِ ہا اِمام حُسین فِکرِ, اَتہِ مۄکلٲیِکھ یِم کَتھٕے. ییٚلہِ تۄہہِ یزیٖدَس مُتعلِق تحلیٖل گژھِ ہا, تجزیہ گژھِ ہا, ییٚلہِ تۄہہِ یزیٖدیتَس مُتعلِق تجزیہ گژھِ ہا, پَتہٕ تَرِہو تۄہہِ فِکرِ فَلَستیٖنُک قٔضی کیٛاہ چھُ, پَراچُنارُک قٔضی کیٛاہ چھُ, باقیَن باقیَن. دوٚپُکھ ہے نہ نہ, یِم چیٖز گژھن نہٕ عزادٲرِیَن منٛز اَنٕنۍ کِہیٖنۍ. پٔرۍتو تیٚلہِ لانا شُمرَس, بیٚیہِ کیٛاہ ہیٚکِو کٔرِتھ؟ ییٚمِس لانَت پَرٕنۍ فٲیدٕ واتنایوم تۄہہِ کِہیٖنۍ. تیٚلہِ چھِ أسۍ بِلکُل ڈیلِبریٹلی تِمو پیغامو نِش پَتھ کھسان یِم پیغام جِنابِ زینبِ کُبران پرٛٮ۪تھ جایہِ واتنٲو. أسۍ چھِ صاف تِمن اِنکار کران. یہِ آزادٲری, یہِ محرم چھُ اَسہِ ہیٚس دِوان, تُہۍ وٕچھِو دُنیاہَس منٛز کیاہ چھُ گژھان. تُہۍ بٔنِو پاسبان, تُہۍ بٔنِو آواز دُنہیٖچَن, ییٚتہِ کُس یُس تہِ کُنہِ مذہبَس سۭتۍ آسہِ تعلُق تھاوان, تُہۍ بٔنِو تِمن ہِنٛز آواز. بہانہٕ کیاہ چھُو؟ آزادارِ سیدو. یہِ اِمام حُسین بَنٲوُن تُہۍ پناہ گاہ پرٛٮ۪تھ أکِس مظلوٗمَس مُستضفَس خٲطرٕ. تُہۍ کٔرِوُن تِتھ کٔنۍ پیش سیدُ شہدا تہٕ پیغاماتِ سیدُ شہدا, اہلِ بیتِ سیدُ شہدا, دیٖنِ سیدُ شہدا, کہِ اکھ غٲر مُسلمانَس تہِ گژھِ باسُن نہ کُس تان چھُ یُس مےٚ مظلوٗم سٕنٛز آواز تُلہِ. یہِ گژھِ خۄدا کٔرِن بے حقہٕ محمد عالِ محمد علیہم السلام اِسلام تہٕ مُسلمانَن ہٕنٛدٮ۪ن دُشمَنَن نابوٗد, بیٚیہِ کٔرنَکھ رُسوا, تہٕ بے حقہٕ سید و شہدا کٔرِن اسرایٖلَس نابوٗد. اَمہِ بغٲر چھُنہٕ چارا وارا کٕہٕنۍ, کیٛازِ یِم تُہۍ صاحبِ فہم ٲسِو, اسرایٖل چھُنہٕ فَلَستیٖنسٕے پٮ۪ٹھ یوت قبضہٕ کٔرِتھ کینٛہہ. اِسرایٖل چھُنہٕ وٕنکیٚس فَلَستیٖن کٮ۪نٕے لُکَن یوت ماران, اِسرایٖل چھُ کٔشیٖرِ منٛز تہِ, اِسرایٖل چھُ پَنٕنۍ کٲم کَران ییٚتہِ, اِسرایٖل چھُ باقیَن جایَن تہِ. اِسرایٖل چھُ سُہ تفکُر ترٛاوان برونٛٹھ کَنۍ کہِ دیٖندارَس چھُ وَنان دیٖن لَگی نہٕ ژےٚ کُنی, کیٛاہ چھُ کَران اَتھ دیٖنَس سۭتۍ, ؤلۍ پَنُن ٹایم چھُکھ ضایہِ کَران, پانہٕ چھُ خطرناک دیٖندار, پانہٕ یۄس تہِ یہِ کٲم کَران چھُ اَتھ چھِ أمِس پَتہٕ دٔلیٖل دیٖنٕچ. بہٕ چھُسَکھ یِم شُرۍ ماران, بہٕ چھُسَکھ یِم زَنانہٕ ماران, بہٕ چھُسَکھ ہَسپتال وٕڑاوان, مےٚ چھِ اَتھ دیٖنٕچ دٔلیٖل پٔتۍ کِنۍ, یہِ چھُ ثوابَن یہِ کٲم کَران. اَسہِ چھُ وَنان دیٖن مہٕ پٔرِو تُہۍ کینٛہہ. اَکھ خوٗبی چھِ یِمَن, سۄ چھِ یہِ کہِ یِم چھِ اِستِقامَت کٔرِتھ تَتھ وَتہِ پٮ۪ٹھ یۄس یِمو اختیار کٔرمٕژ چھےٚ, یِم چھِنہٕ تَمہِ نِش ڈَلان کینٛہہ. سۄ اِستِقامَت چھَنہٕ مُسلمانَن, یہِ چھُ ساروی کھۄتہٕ بوٚڑ مَسلہٕ. یِم چھِنہٕ لا الہ الا اللہَس پٮ۪ٹھ اِستِقامَت کَران, اَتھ چھَنہٕ کَتھٕے پَتہٕ باقیَن پٮ۪ٹھ. وۄنۍ یُس یہِ کَربَلا اوس, یہِ اوس اَکھ مایے حیات, مۄردَن دِژو أمۍ, کَتہِ تانۍ گٔے اَسے غفلت, نہ سَمٕج اَسہِ صحیح پٲٹھۍ, نہ توٚگ اَسہِ یہِ سَمجاوُن, نہ توٚگ اَسہِ یہِ سَمجاوُن. کیٛازِ سید الشہدا علیہ الصلاۃ والسلام چھُ نُقطے مرکزی تمام اِنسٲنیتَس. اِمام حُسین علیہ الصلاۃ والسلام سٕنٛدِس ناوَس پٮ۪ٹھ, پیغامَس پٮ۪ٹھ ہیٚکِہون تُہۍ غٲر مُسلمان تہِ أکِس جایہِ أنِتھ, چِبرَسَت کہِ مُسلمان. یہِ چھُ بِلکُل چھُ عملَن, اَتھ چھُنہٕ مَسلہٕ کینٛہہ. یعنی اِمام حُسین چھُ گلوبَل بَناوان اِسلامَس, یہِ چھُ یوٗنیورسَل میسیج دِوان. مُمکِن چھُ کٲنٛسہِ آسہِ اِسلام کٮ۪ن تعلیٖماتَن سۭتۍ
ظٲہری اختلاف یِم مےٚ آسَن ؤنمٕژ، نہ کہِ اِسلام چَن تعلیٖمَن، یِم مےٚ آسَن ؤنمٕژ، مےٚ ہیٚکہِ نابہٕ کارَن، مےٚ ہیٚکہِ اَن پَڑھن یِم ؤنمٕتۍ آسَن پَنٕنۍ طٔریٖقَس منٛز، تِمَن سۭتۍ آسہِ تٔمِس اِخلاف. مگر یُتھُے سُہ وَنان چھُنہ، ییٚلہِ تٔمِس أسۍ کَربَلا وَنان چھِ، سُہ چھُنہٕ رٔہِتھ گژھان. یوٗت کھسہِ ہا اِنسان تھوٚد کہِ سُہ کَرِ پَنُن پان قۄربان، پَنُن مال قۄربان، پَنُن ناموٗس قۄربان، پَنٕنۍ اہلِ بیت، پَنٕنۍ دوست احباب قۄربان اِنسٲنیت خٲطرٕ، بیٚیہِ آسٮ۪س نہٕ اَتھَس کٮ۪تھ رَٹُن کِہیٖنۍ. یوٗت کھسہِ ہا اِنسان عظیٖم کہِ سُہ دی پَنٕنۍ قۄربٲنی باقیَن خٲطرٕ. ییٚتہِ اِنسان چھُ بٲیِس ژَٹان گَردَن زٔمیٖن مَرنہٕ خٲطرٕ. یہِ کُس مکتب چھُ یُس اِنسانَس ییٖژاہ اِرتِقا دِوان چھُ کہِ یہِ اِنسان چھُ تَمام مُصیٖبت پانَس پٮ۪ٹھ ہٮ۪وان اِنسٲنیت بَچاونہٕ خٲطرٕ. ییٚمہِ ساتہٕ تُہۍ تِمَن کَربَلا چھُ وَنان، تِم چھِ یَکدَم واتان اَتھ مکتبَس کُن. اَسہِ ؤنِو کیٛاہ دٔلیٖل چھِ، اَسہِ ؤنِو. یہِ رُکاونہٕ خٲطرٕ درٛایہِ أڑۍ بیکٕل، تِمو دوٚپ شیٖن چھِ یِوان ہینٛگ. اَڑیو ووٚنُکھ دوٚپُکھ یِم چھِ کَڑان خوٗن. پرٛابلِم ٲس نہٕ تہِ، یہِ ٲس سارنٕے پَتہ، بَیالجی ٲسۍ سٲری پَران، ہینٛگ کَپٲرۍ یِن، یہِ چھُنہٕ أزۍ یوت پوٚرمُت. مگر پرٛوپَگنڈا اَکھ نیریٹِو بَنیو تیُتھ کہِ یہِ اوس نہٕ اَمہِ خٲطرٕ تُہۍ مہٕ گٔژھِو شیٖن نِش، یہِ اوس نہٕ، یہِ اوس اَمہِ خٲطرٕ کہِ تُہۍ مہٕ گٔژھِو آشنا تَتھ مکتبَس منٛز سۭتۍ یُس مکتب یِمَن. الحمدُاللہ سوشَل میٖڈیا آو تہٕ شُکُر خۄدایَس کُن کینٛہہ نَفر دِتِکھ اَسہِ. بہٕ چھُس وَنان توتہِ چھُ وٕنہِ شُکرٕ یِم اَسہِ ہُم یِمَن حوزٕ علمِیَن ہِنٛز پرٛوڈَکشَن نہ، یِم بٔڑ پرٛوڈَکشَن چھِ، یِم مَراجے سٲنۍ، یِم بٔڑۍ بٔڑۍ علما، یِمَن چھَنہٕ یہِ انٛگریٖز زبان کینٛہہ. اگر یِمَن یہِ انٛگریٖز زبان آسہِ ہا ییٚتہِ آسہِ ہا بَدلٕے کیٛاہ تام، کیٛازِ یِم ییٚلہِ وَنہَن نہ اِسلام. ییٚمہِ ساتہٕ تُہۍ اِسلام بوٗزِو آیت اللہ خامنایی حفظہ اللہ تِہنٛدِ زبٲنۍ خوب، ییٚلہِ اِسلام بوٗزِو بوزَن سٲری. یہِ چھُ معموٗلی خط لیکھان یِمَن جوانَن، سُہ چھُ اَنان اِنقلاب. وۄنۍ ییٚلہِ تُہۍ أمۍ سٕنٛدِ زبٲنۍ اِسلام بوٗزِو، یِمَن مہراجے کِرامَن ہِنٛز زبٲنۍ، یِم چھِ سہلاب بَنان تہِ. أمۍ سوشَل میٖڈیاہَن کیٛاہ کوٚر، أمۍ طور لُکَن فِکرِ نہ چھِ ہینٛگٕے یِوان، نہ چھُ اِنٛدرِ تُلۍ سۭتۍ، نہ چھُ یِم توٚملَس ترٛاوان خوٗنٕے، کِہیٖنۍ چھُنہٕ، کِہیٖنۍ چھُنہٕ. یِم چھِ بِلکُل مِثلُکُم، یِتھ کٔنۍ تُہۍ چھُو تِتھ کٔنۍ چھُ، یِم چھِ آ اَکھ فرق چھِ، علمی اَکھ اِختِلاف چھُ، باقٕے چھِ یِم تۄہے. یِم چھِ تٔمسٕے پیغمبرَس مانان ییٚمِس تُہۍ مانان چھُ. اَکھ نزدیٖکی آیہِ، سُہ أنۍ اِمام حُسین علیہ الصلوۃ والسلام، سُہ أنۍ اہلِ بیتِ اطہار. نہ کہِ سُنی شی گوٚو یِکوَٹَے، بٔلکہِ نیٚبرِم غٲر مُسلمان آیہِ کہِ تۄہہِ ووٚنوُ نہٕ اَسہِ حضرت زہرا سلام اللہ علیہا کۄس چھِ، یہِ چھِ غٲر مُسلِم وَنان. تُہۍ کیٛاہ جواب دِیِو پگاہ خۄدایَس ییٚلہِ تۄہہِ پِرٛژھو خۄداے کہِ تۄہہِ نِش یہِ جِنابِ زہرا ٲس، ییٖژاہ یِم کورِ دَربٕدَر گٔمژٕ آسہٕ، یِم ٲسۍ فَلٲنِس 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 پَنٕنۍ آیڈِیَل بَنٲیِتھ برونٛٹھ کُن پَکان، تۄہہِ کیٛازِ کٔروون نہٕ برونٛٹھ کُن پیش یہِ اِنسانہِ کامِل، یہِ نموٗنہٕ جِنابِ زہرا؟ أسۍ کیٛازِ گٔے دَربٕدَر؟ أسۍ پَکو أمۍسٕے پَتہٕ. یِم چھِ ہیٚنٛدۍ وَنان، چھِ اَسہِ وَنان، دَپان تۄہہِ رَٹو أسۍ پَگاہ پَروَردِگارَس نِش. یہِ چھُ مکتبے اہلِ بیت، مکتبے اہلِ بیت چھُ زِندگی دِوان، یہِ چھُ پیغامِ سیدو شو مِلاک دِوان، زِندگی ہِنٛدۍ معیار دِوان، زِندگی ہِنٛدۍ مقصد دِوان. وۄنۍ چھُ یہِ اَسہِ وٕچھُن، سانہِ خٲطرٕ چھا یہِ محرم پٮ۪ٹھ محرمُک کار کِنہٕ سانہِ خٲطرٕ چھُ یہِ بٔزۍ پٲٹھۍ اَکھ مکتب. تہٕ خۄدا اگر توفیٖق دی نہ اَسہِ، أسۍ پَکو اَتھ مکتبَس پٮ۪ٹھ. تُہۍ وٕچھِو پرٛٮ۪تھ طرفہٕ آسہِ مُحبِ اہل البیت علیہمہ السلام، پرٛٮ۪تھ طرفہٕ وٕچھِو تُہۍ مُحب آسہِ. اَکھ اَکھ پَردٕ گژھِ جہالتُک تھوٚد ؤتھِتھ. یِم مُغرِزو غرض مَندو ترٛٲیمٕتۍ چھِ بٲیِس بٲیِس یِمو جُدٲیی کٔرمٕژ، تِم وۄتھَن سٲری تھوٚد. کِہیٖنۍ نہٕ، تۄہہِ چھُو یِتُے یوت کَرُن، یہِ پیغام چھُو تۄہہِ با تہذیٖب برونٛٹھ کُن واتناوُن. کٕہٕنۍ بد کلٲمی چھَنہٕ کَرٕنۍ، کٕہٕنۍ توہیٖن چھَنہٕ کَرٕنۍ. تۄہہِ چھُو وَنُن سون مکتب کیٛاہ، بَس. نہ چھُو تۄہہِ رَد کانٛہہ مکتب کَرُن، نہ چھُو تۄہہِ کٲنٛسہِ وَنُن نہ عزُب اللہ نہ عزُب اللہ، ژٕ چھُکھ غلط، ژٕ چھُکھ کٲفِر، کِہیٖنۍ چھُنہٕ وَنُن. تۄہہِ چھُو وَنُن اَسہِ سا بوٗز اِسلام یُس رسوٗلِ خۄدا صلی اللہ علیہ وآلہِ وسلم اَسہِ اَنان چھُ، یہِ اِسلام ہَسا بوٗز اَسہِ بِزبانہِ امیٖر المؤمنیٖن، بَس یُتُے یوت چھُ تۄہہِ وَنُن.
یِتُے یوت چھُو تۄہہِ وَنُن، باقٕے نہٕ کِہیٖنۍ. اگر یہِ اَسہِ وَنُن تَگہِ تہٕ خصوٗصاً نۄمَن عیامَن ییٚلہِ سٲری کَن دٲرِتھ آسان چھِ، اگر اَسہِ یہِ وَنُن تَگہِ أزیُک حُسین روزِ نہٕ تَنہا کینٛہہ. اَسہِ ییٖتیٛاہ اَجر میلَن تَتھ چھُنہٕ حِساب کِہیٖنۍ. سانہِ زِندگی تہِ بَنہِ اَکھ ویلیوٗ اَکھ. اَسہِ تہِ تُلَن پَگاہ غۄلامانہِ شُہدایہِ کربلا ہَس، دَپَن یِمو چھُ کانٛہہ زِندگی منٛز کٲمہ، نَتہٕ چھَنہٕ یہِ زِندگی کِہیٖنۍ، آیہِ گٔے مۄکلیو مۄکلیو. أسۍ تہِ دَپو اَسہِ کوٚر حق اَدا جِنابِ زینبے کُبراہَس. یہِ مکتب پَکناوُن برونٛٹھ کُن، یہِ مکتب تاپہٕ تَتہِ سیٚکہِ منٛز تُلُن، پَتہٕ یہِ کوفَس شامَس مدیٖنَس واتناوُن، یِم چھِ کار جِنابِ زینبے کُبراہَس. تٔمۍ سُنٛد ؤرجَن چھُ بہتریٖن ؤرجَن کربلاہُک. سۄ چھِ اِنسانَس مجبوٗر کران یہِ سونٛچنَس پٮ۪ٹھ کہِ ژٕ وَن پَنٕنِس پانَس ژٕ کَتہِ چھُکھ. وَدٕ وَنٮ۪ن والٮ۪ن چھِ وَنان سُہ اَدب گوٗن، تُہۍ چھُو وَدان، کَتھ پٮ۪ٹھ چھُو وَدان، تۄہہِ چھو پَتہ اَتھ وَدنَس چھُ وَدنُے یوت، تۄہہِ یِم ذِمہٕ دٲری اَمچہِ مکتب چہِ آسیو تۄہہِ واجوٕ تِم نَکھٕ مہ بِٹھِو وَدنہِ. یِمو مکتب چہِ ذِمہٕ دٲری نَکھٕ واجمَژ چھِ تِمن چھِ دۄیہِ خٲر تہِ کران. أسۍ چھِ اَمے مکتبٕکۍ شٲگِرد. خۄدا کٔرِن اَسہِ پوٗرٕ زِندگی اَتھ خدمت اَتھ مکتب کرنَس منٛز. خۄدا دِیِن اَسہِ توفیٖق أسۍ گٔژھۍ کُنہِ پٲٹھۍ اَتھ کامہِ منٛز کُنہِ جایہِ، سون ناو گوٚژھ کُنہِ جایہِ یُن لیکھنہٕ. یِم ہسا ٲسۍ بوٗٹھ تُلان، یِم ٲسۍ بوٗٹھ تُلان بٔڑۍ بٔڑۍ علما، بٔڑۍ بٔڑۍ فُقہا، تِم ییٚلہِ مجلِس منٛز اَژان ٲسۍ تِم ٲسۍ نہٕ ہیوٚر کُن کھسان، تِم ٲسۍ بیٚہوان بۄن کَنۍ، پَتہٕ ٲسۍ عزادارَن ہٕنٛدۍ بوٗٹھ شیران، پَتہٕ ٲسِکھ وَنان تُہۍ چھُو ییٖتیٛاہ، دَپان ٲسۍ تۄہہِ چھُو نہٕ پَتہ نوٚم کۭتیٛاہ چھِ. یِمن چھُ دُعا کران حضرتِ زہرا سلام اللہ. یہِ چھُنہٕ معموٗلی کار کیٚنٛہہ. قدٕر چھَس کَرٕنۍ، سَمجھُن چھُ، تہٕ اِنشاء اللہ خۄدا وَنٛدِ مُتعال دی اَسہِ توفیٖق کہِ سٲنۍ زِندگی تہِ لَگہِ اِمام حُسینَس کُنہِ جایہِ بَکار اِنشاء اللہ. یہِ مکتب زِندٕ کَرنَس منٛز چھُ واریاہ قۄربٲنی دِژمَژٕ اہل بیتِ اطہارَن، نہ فقط کربلاہَس منٛز بٔلکہِ کربلا پَتہٕ تہِ. عظیٖم قۄربٲنی، عظیٖم قۄربٲنی. أسۍ ہٮ۪کو نہٕ، اگر أسۍ مُوازنہٕ کَرو، خۄدا بہتر زانان، ساروی کھۄتہٕ سخ چھا سَرِ سید شُہدا جُدا گژھُن کِنہٕ ساروی کھۄتہٕ سخ چھُ ژادرِ روٚستُے جِنابِ زینب سُنٛد نیرُن؟ خۄدا بہتر زانان. یعنی یہِ غم کُس غم چھُ ساروی کھۄتہٕ سنٛگیٖن؟ خۄدا بہتر زانان. مُمکِن چھُ شاید اَسہِ یی اَتھِ سر نیزَس کھَسُن سیدو شُہدا، اَسہِ تَرِ یی فِکرِ کہِ اِمام حُسین ہُنٛد سر آو جُدا کَرنہٕ، اِمام حُسین ہُنٛد سر آو نیزَس کھالنہٕ، اِمام حُسین ہُنٛد سر آو کوچَن بازرَن پھِرناونہٕ. مگر اَکھ جاے چھِ أسۍ یہِ تہِ وٕچھان، آیے تطہیٖر، آیے حِجاب، یِم بَنایَکھ تَماش، لُکھ ٲسۍ نیران وٕچھنہِ یہِ کۄس کٔڑٕکھ نٔنسی وونٛٹَس پٮ۪ٹھ. یہِ آسہِ مےٚ باسان ہُمہِ کھۄتہٕ زیادٕ مُصیٖبت. جِنابِ زینبَس خٲطرٕ چھُ ہُہ مُصیٖبت حقیٖقتَن، بوے وٕچھُن ڈولان خاکہِ کربلاہَس، اَما زینب نیرِ بازرَس منٛز. أکِس پرٛژھُکھ ژٕ زانہن زینب؟ آ مےٚ چھُ بوٗزمُت. أمی علی مُرتضیٰ چھِ کوٗر اَکھ زینب، وٕچھمُت چھِ تَن نا؟ پٕنٛژٕ ؤری گٔے یِم ہَمساے، مےٚ چھَنہٕ آوازٕے بوٗزمُت. آز چھِ سۄے زینب اَکہِ کوچہِ نیران. علی مُرتضیٰ چھُ اہتمام کران، میانہِ کورِ چھُ نیرُن، أمِس چھُ دِدِ گژھُن فاتِحس، تُہۍ بٲے بارٕ روٗزِوس أنٛدۍ أنٛدۍ، یُتھ نہٕ کانٛہہ نظر کَرٮ۪س، بیٚیہِ نہٕ کٔڑۍ زیو روتلہِ.
بیٚیہِ روزٮ۪س ژادر تہِ بیٚیہِ چھَس مکنہٕ تہِ، مگر تُہۍ تہِ روٗزِہوس أنٛدۍ أنٛدۍ، بہٕ پَکو برونٛٹھ برونٛٹھ ژونٛگ ہٮ۪تھ۔ یُتھ نہٕ نامحرم سٕنٛز نظر۔ آز چھِ یِہوٚے جِناب زینب، اَکہِ مٔنزِلہٕ پٮ۪ٹھٕ بیٚیِس مٔنزِلَس، بیٚیہِ مٔنزِل پٮ۪ٹھ۔ جِناب زینب ییٚلہِ یِوان چھِ اِمام حُسینَس، اِمام حُسین چھُ اُستاد وۄتھان، بَس یہِ عبداللہ یوٗتاہ محبت بیٚنہِ ہُنٛد دَپان یہِ چھُ، أمِس چھُ کوٚرمُت رسولِ خۄداین، أمِس کٔرزیو احترام۔ آز چھِ بے احترام فاطمہِ زہرا سٕنٛز کوٗر ییٚلہِ کۄچھِ پٮ۪ٹھ رٔٹ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، پَتہٕ کٔرٕن یِمن نصیحت، ؤسیت کٔرنَس لٔگۍ أمِس کورِ ٲسۍ زیو احترام کران۔ اما آز جِنابِ زینب ٲس ذِکر پران حُسین سٕنٛز، تٔمِس اوس نامہِ حُسین زیٚیہِ پٮ۪ٹھ۔ آز ییٚلہِ حُسین کران چھِ تٲزیان چھِس لایان، آز ییٚلہِ اِسمہِ مُبارک سید شُہدا سُنٛد ہیٚوان چھِ تٲزیان چھِس لایان۔ بے سَتھ چھِ آز جِنابِ زینب، بے سَتھ چھِ آز، چھِس اَکہِ جایہِ تُلان بیٚیہِ جایہِ چھِس بیٚہناوان۔ شُرٮ۪ن چھِ شُرۍ چھِس یِوان، پَپھاے اَسہِ یۄس یہِ ژوٚٹ دِژٕکھ اَمہِ سۭتۍ نَے آو نہٕ، أسۍ نَے گٔے نہٕ سیر کینٛہہ۔ یہِ مظلوٗم چھُ پَنٕنۍ ژوٚٹ یِمن دِوان، میانیو نوٗرِ دیٖتو، مےٚ چھُ یِتُے یوت، کھیٚیِو، صبر کٔرِو۔ آز چھِ عزادار جِنابِ زینب کُن۔ عصرِ عاشوٗرا تانۍ ییٚلہِ لول اوسُس یِوان پَنٕنِس بٲیِس سید شُہدا سُنٛد، دَوان ٲس گژھان خیٖمَس منٛز کُنہِ تہِ جایہِ، رَٹان ٲسٕس نالہٕ مَتہِ، پَتہٕ ٲسٕس سَرَس بوسہٕ دِوان، اَتھٕ ڈالان بٕتھِ پیٚٹھۍ، اِمام حُسین اوسُس نالہٕ مَتہِ رَٹان، دَپان اوسُکھ مےٚ چھِ یِوان ماجہِ ہِنٛز بوے أمِس منٛز، مےٚ اگر لول جِنابِ زہرا سُنٛد یِوان چھُ، بہٕ چھُسَن پَنٕنۍ بیٚنہِ رَٹان نالہٕ مَتہِ، مےٚ چھُ لول۔ آز چھِ ژھانڈان زینب حُسینَس، میانہِ بایہِ مےٚ چھُ لول آمُت، بہٕ کَتہِ وٕچھَتھ۔ آز چھُ بیٚنہِ لول یِوان، اما بوے چھُس نہٕ، بوے چھُس نہٕ۔ ییٚلہِ تہِ کانٛہہ غم اوسُس یِوان، یہِ ٲس گژھان، پَتہٕ ٲس سَر تھاوان اَتھ کۄچھِ منٛز اِمام حُسین، پَتہٕ ٲسٕس پَنٕنۍ دِلُک حال باوان، بٲے صبا مےٚ چھُ یِتھ کٔنۍ باسان، بوے اوسُس پَتہٕ رَٹان دَپان اوس بیٚنہِ دِ صبر کَر۔ اما آز چھِ مُشکِلاتٕے یٲژ جِنابِ زینبِ کُبرا، شَبِ عاشوٗرا اوس نہٕ کِہیٖنۍ، شَبِ عاشوٗرا ٲسۍ سٲری برونٛٹھ کَنۍ، اما بیتاب ٲس گژھان جِنابِ زینب، دَوان دَوان ٲس خیٖمَس منٛز گژھان بٲے صٲبَس نِش، بٲے صبا یَتھ راتھ کیازِ ہول، یہِ راتھ کیاہ راتھ، سُہ اوسُس نالہٕ مَتہِ رَٹان، صبر کَر صبر۔ اما آز چھِ ژھانڈان، بہٕ وٕچھ ہا بٲیِس بُتھ، بہٕ وٕچھ ہا حُسینَس۔
خدایا قسم چھی امہ مظلومیت خدایا قسم چھی امہ بے قصی ہن پنن رحمت کر اس شامل حال خدایا باران رحمت کر اس پٹھ نازل خدایا فلسطین کن مظلومن کر نصرت و فتح عطا خدایا قسم چھی جناب زینب سن اسلام تو مسلمان ان دشمن کرک فنا توتام اس کہین گومت کہین اس تو گومت اما وش ساڈان وش ساڈا بہ وچا بس بت بہ ونہا تمس بھائی صبح یل گر پوکھ اس کم کم مصیبت آئے بھائی صبح یل سر از کفا جدا کور بھائی صبح یل چون سر نیزس کھوت اس کت کن کرک آوار بھائی صبح چانین شرین کت کن لویک اما ٹھانڈس کت کت ٹھانڈس ون حس یم چانی لکچ کور یہ چین لکٹ کور کت کن بابس ٹھانڈان پتہ وچ اکس جائے یل کوف کس بازرس مز وچ ننسی وونٹس چ سوار نظر کرن تھدس نیزس کن ات پٹ وچھن بھائی سن سر دپان چھس میان کھس ون تا ہلال کوتا جلدی لو سر میان حسین مے اس بھائی صبح واریہ کی ون اما نمن نامحرم مز کیا ون فقط کرے اخت چن کورا بھائی صبح چن یتیم کورا صبحن شام آسان ٹھانڈان میان ہلال کوتا جلدی لو سر ممکن چھا یمس سکینس سیت کرا کتھا Okay.